ییٚلہِ اسہِ گرٕ یِوان مہمان، أسۍ چھِ شرم کران محسوٗس، اکوے سیُن گژھِ نہٕ مہمانس آسُن۔ دُنیٲوی طور چھِ أسۍ مہمان نوٲزی ہٕنٛز کوٗشش، أسۍ چھِ دپان مہمان گژھِ رٲضۍ گژھُن۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلمن، فرمووُکھ رب چھُ ونان، دعاهم فأجابوه۔ یِم چھِ میانہِ دربارٕ دعا منگان، یِم میٲنۍ مہمان، یِہنٛدٮ۪ن دعاہن چھُ قبوٗلیت کران پروردگار۔ رب، أسۍ یِمہوے چٲنِس اتھ کعبس اندر، أسۍ منگہوے ییٚتہِ تہِ، کیازِ سفرس اندر تہِ یُس دعا کرِ، تٔمۍ سُنٛد دعا تہِ چھُ قبوٗل کران ذاتِ پاکہِ حضرت اللہ۔ أسۍ ونوس، عرشہِ والے، أسۍ چھِ آمٕتۍ پنٕنۍ گۄناہ ہٮ۪تھ، اسہِ کٔرۍ زِ گۄناہن مغفرت۔ عرشہِ والے، أسۍ چھِ آمٕتۍ پنٕنۍ بٮ۪مارِ ہٮ۪تھ، از کٔرۍ زِ تمام بٮ۪مارن شفا۔ عرشہِ والے، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ عرشہِ والے، أسۍ چھِ آمٕتۍ پنٕنۍ عیب ہٮ۪تھ، از کٔرۍ زِ سانٮ۪ن عیبن پردٕ پوشی۔ عرشہِ والے، کورِ مٲلۍ آمٕتۍ، گوٚبرٕ مٲلۍ آمٕتۍ چانہِ دربار، از کر سٲنِس دستارس رٲچھ۔ عرشہِ والے، أسۍ چھِ آمٕتۍ پنٕنۍ گۄناہ تہٕ عیب ہٮ۪تھ، اسہِ کٔرۍ زِ قیامس دۄہ پننِس سایس تل جاے۔ عرشہِ والے، اسہِ چھِ بٲے بیٚنہِ بے اولاد، از سوٗزِ بے اولادن اولاد۔ أسۍ منگہوس عرشہِ والے، أسۍ چھِ آمٕتۍ، ژےٚ ووٚنُتھ پانے میانہِ دربارٕ منٛگِو دعا تہٕ بہٕ کرہو دعا قبوٗل۔ عرشہِ والے، أسۍ چھِ منگان، از سوز بے اولادن اولاد۔ یِم سانہِ بیٚنہِ پرٛارن، سٲنۍ بٲے پرٛارن، عرشہِ والے کر تہٕ یہِ سون دعا قبوٗل۔ عرشہِ والے سانٮ۪ن گۄناہن کٔرۍ زِ مغفرت، اسہِ ہٲوزِ اسلامُک بہار، اسہِ ہٲوزِ قرآنُک بہار، اسہِ ہٲوزِ سُنتُک بہار۔ عرشہِ والے اسہِ دیٖزِ صحیح اسلامس پٮ۪ٹھ عمل کرنُک توفیق۔ آمین یا رب العالمین۔ زارٕ پار کرہوس، منٛگہٕ منٛگ کرہوس۔ اتہِ منٛگہٕ منٛگ کرٕنۍ، یُس کعبس منٛز، مسجد حرامس منٛز مسلمان دعا منٛگہِ، یہِ چھُ رب سُنٛد مہمان۔ رب چھُے دپان، ژٕ منٛگ میانہِ دربار، بہٕ کرے قبوٗل۔ مگر منٛگن وول گژھِ نا آسُن، زارٕ پار کرن وول گژھِ نا آسُن۔ رسول اکرمن کوٚر بیان صلی اللہ علیہ وسلمن، فرمووُکھ، وسألوه فأعطاهم۔ رب چھُ دپان، یہِ کیٛاہ مےٚ سوال کٔرِو، یِم مسٲیِل آسنو۔ دٔپۍزٮ۪س، عرشہِ والہِ، اسہِ چھِ زندگی مسٲیلٕے ہوت، اسہِ چھِ قرض دٲری کمر پھٕٹرومُت، اسہِ چھِ اولادو ہٕنٛز پریشٲنی کمر پھٕٹرومُت۔ عرشہِ والہِ، از کٔرۍ زِ کورِ مالٮ۪ن پردٕ پوشی، گوٚبُر مالٮ۪ن پردٕ پوشی۔ عرشہِ والہِ، سون سفر کٔرۍ زِ قبوٗل، سون عمرہ کرُن کٔرۍ زِ قبوٗل۔ دعا منٛگزیوس عرشہِ والہِ، أسۍ چھِ سوال کران، اسہِ زِ بار بار حرمینن ہٕنٛز زیارت۔ آمین یا رب العالمین۔ وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في القرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: وأتموا الحج والعمرة لله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم يسر أمورنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربيانا صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. سرور کونین سٕنٛز وٕچھی زندگی چھے بے مثال۔ سرور کونین سٕنٛز وٕچھی زندگی چھے بے مثال۔ رحمتاً للعالمین سٕنٛز بندگی چھے بے مثال۔ زندگی منٛز قدم قدمس پٮ۪ٹھ بنان یُس رہنما۔ زندگی منٛز قدم قدمس پٮ۪ٹھ بنان یُس رہنما۔ تس رٕتِس محبوب سٕنٛز وٕچھی رہبری چھے بے مثال۔ رحمتاً للعالمین سٕنٛز بندگی چھے بے مثال۔ یُس یتیٖمن بے کسن لاچارنٕے چھُے غم گُسار۔ یُس یتیٖمن بے کسن لاچارنٕے چھُے غم گُسار۔ چھُے نہٕ کٲنٛسے فاقے تھاوان، دلبری چھے بے مثال۔ رحمتاً للعالمین سٕنٛز بندگی چھے بے مثال۔ صلی اللہ علیہ وسلم۔ تمام قسمٕکۍ تعریفات، بزرگی، برتری، تس معبودِ برحقس حق تہٕ سزاوار، ییٚمۍ معبودِ برحقن أسۍ أکِس عظیٖم مقصدس تحت، أکِس عظیٖم تربیتس اندر جمع کٔرۍ۔ اللہ تعالیٰ سُنٛدُے چھُ فضل تہٕ احسان۔ بہٕ چھُس بار بار یِم کلمات دۄہراوان، این سعادت بزورِ بازو نیست، تا نبخشد خدایِ بخشندہ۔ یہِ چھُنہٕ پنُن کمال۔ انسان کیٛاہ ونہِ، شاید آسہٕ مےٚ رۄپیہِ 10 ایویلیبل تہٕ بہٕ گوس شاید عمرہ خٲطرٕ کھڑا۔ یہِ چھُ اللہ تعالیٰ سُنٛد فضل تہٕ کرم۔ اتھ اندر چھُنہٕ مال و دولت میٹر کران کینٛہہ، کیازِ پننہِ ہمسایہِ گٔری اندر، رشتہٕ دٲری اندر وٕچھوکھ تُہۍ واریاہ یِمن مال و دولت آسہِ، مگر تِم چھِنہٕ ہٮ۪کان یہِ عظیٖم سفر کٔرِتھ کینٛہہ۔ تۄہہِ چھُو بے انتہا اللہ تعالیٰ ہس کُن حمد کرٕنۍ بیان، اللہ تعالیٰ سٕنٛز ثنا کرٕنۍ بیان۔ ییٖتیٛاہ کٔرِو تیٖتیٛاہ چھِ کم۔ وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔ قرآنِ مجیدن ووٚن، اگر تُہۍ اللہ تعالیٰ سٕنٛدۍ انعام گٔنٛزرٲیِو، یِم ہیٚکِوکھ نہٕ تُہۍ قلم بند کٔرِتھ کینٛہہ۔ اَسہِ چھُ زیادٕ کھۄتہٕ زیادٕ اللہ تعالیٰ سُنٛد شُکُر کرُن، ییٚمہِ اللہ تعالیٰ ہن أسۍ ییٚمہِ عظیٖم سفرٕ خٲطرٕ گٲرۍ۔ اللہ تعالیٰ ہس منٛگو ابتداہس اندر تہِ عرشہِ والہِ، اَسہِ نیٖزِ یورٕ تہِ صحیح سلامت، واپس تہِ أنزِ صحیح سلامت۔ مگر دعا چھِ منٛگان، ییٚلہِ أسۍ واپس یِمو، سٲنۍ زندگی بدلٲوزِ اسلام کہِ نوٗرٕ سۭتۍ، ایمان کہِ نوٗرٕ سۭتۍ۔ نتہٕ چھِ واریاہ تِم یِم گژھان چھِ، مگر ییٚتے چھُکھ ونان پنٕنۍ یار دوس، نہ حظ، یُتھ یورٕ گژھکھ، تیُتھُے ییٖزِ واپس۔ اللہ تعالیٰ ہس گژھِ امہِ نِش نجات منٛگُن۔ یُتھ یورٕ گژھِ اِنسان گۄناہ ہٮ۪تھ، سُہ یِیہِ واپس تورٕ تہِ تیُتھُے۔ تیٚلہِ کیٛاہ ضروٗرت چھِ اِنسانس یہِ سفر کرُن؟ أمۍ سٕنٛز زندگی گژھِ بدلٕنۍ۔ اللہ تعالیٰ سُنٛد چھُ شُکُر کرُن، ییٚمۍ اللہ تعالیٰ ہن أسۍ امہِ عظیٖم سفرٕ خٲطرٕ گٲڑۍ۔ درود تہٕ سلام ٲسِن بر ذات مقدس مطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِم سٲنۍ مکمل رہبر تہٕ رہنما، یِمو اکھ اکھ قدم تھوو ہٲیِتھ پننِس اُمتس، پرٛٮ۪تھ کُنہِ لمحس تہٕ لحظس اندر کٔرٕکھ مکمل رہبری تہٕ رہنمٲیی پننِس اُمتس، اُمتٕکۍ غمخوار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ اللہ تعالیٰ سُنٛد فرمان، "وَأَتِمُّوا الْحَجَّ وَالْعُمْرَةَ لِلَّهِ"۔ اللہ تعالیٰ سٕنٛدِ خٲطرٕ ٲسِو کران حج تہٕ عمرہ، رۄب سٕنٛدِ رضا خٲطرٕ۔ پرٛٮ۪تھ کُنہِ عملہِ چھُ قبوٗلیتس شرط۔ اتھ گژھِ آسُن ثبوٗت قرآنِ مجیدس اندر، اتھ گژھِ آسُن طریٖقہٕ رسول اکرم صلی اللہ علیہ وسلم سُنٛد، اور اتھ اندر گژھِ انسان آسُن مخلص، اخلاص یتھ أسۍ ونان چھِ، صرف برائے رضائے حضرت اللہ جل شانہ جل ذکرہ۔ ییٚمۍ رۄبن بہٕ ییٚمہِ سفرٕ خٲطرٕ گورُس، أمۍ سٕے رۄبس چھُس بہٕ منگان عرشہِ والہِ، میون یہِ سفر کٔرۍزِ پننہِ دربارٕ قبوٗل۔ دُنیاہس ہاونہٕ خٲطرٕ نہٕ کینٛہہ، ہمساین دباو تراونہٕ خٲطرٕ نہٕ کینٛہہ، رشتہٕ دارن دباو تراونہٕ خٲطرٕ نہٕ کینٛہہ، بہٕ چھُس پرٛٮ۪تھ ؤریہِ گژھان۔ نہ، نہ، صرف اللہ تعالیٰ سٕنٛز رضامندی خٲطرٕ۔ أسۍ سٲری چھِ عیب دار، أسۍ سٲری چھِ خطا کار۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلمن، فرمو، "کل بنی آدم خطاء"، پرٛٮ۪تھ کانٛہہ بنی آدم چھُ نہایت خطا کار۔ "وخیر الخطائین التوابون"، بہترین خطا کار، بہترین عیب دار چھُ سُہ یُس اللہ تعالیٰ سٕنٛدِس دربارس اندر توبہ آسہِ کران۔ اسہِ کیٛاہ کرنہِ چھُ گژھُن؟ اسہِ چھِ اللہ تعالیٰ ہس معٲفی منٛگٕنۍ۔ اے عرشہِ والہِ، أسۍ چھِ پنٕنۍ گۄناہ ہٮ۪تھ آمٕتۍ ییٚتہِ یور، بچٲوزِ اسہِ گۄناہو نِش۔ اسہِ کٔرزِ پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے۔ اور وضاحت کٔر پننِس حدیث مبارکس اندر محمد رسول اللہ صلی اللہ علیہ وسلم ہن، سنن ابن ماجہ کہِ حوالہٕ فرمو رسول اکرم صلی اللہ علیہ وسلم ہن فرمو، الغازی فی سبیل اللہ، رۄب سٕنٛدِ وتہِ منٛز لڑن وول، والحاج، حج کرن وول، والمعتمر، عمرہ کرن وول، عمرہ کرن وول، فرمووُکھ، وفد اللہ، یِم چھِو اللہ تعالیٰ سٕنٛدۍ مہمان، یِم چھِو اللہ تعالیٰ سٕنٛدۍ۔ یِم ترٛےٚ چیٖز بیان کٔرۍ نبی رحمتن صلی اللہ علیہ وسلم۔ ترٛیٚیو منٛز چھُ مےٚ اَکوے کرُن تۄہہِ عرض۔ یِمن منٛز أسۍ یِمو انشاءاللہ۔ سُہ گوٚو والمعتمر، عمرہ کرن وول، رۄب سٕنٛدِ رضا خٲطرٕ پنُن مال تراوان، جایداد تراوان، پنُن عیال تراوان، پنُن زٔمیٖن زِراعت تراوان، گژھان ساسہٕ بٔدۍ کلومیٹر دوٗر کعبۃ اللہس، مسجد نبویس صلی اللہ علیہ وسلمس اندر نماز پرنہٕ خٲطرٕ۔ رۄب دپان، یہِ عظیٖم ساتھی، ییٚمہِ گرٕ ترٛوو، ییٚمہِ عیال ترٛوو، ییٚمہِ زٔمیٖن زِراعت ترٛوو، وفد اللہ، یہِ چھُ رۄب سُنٛد مہمان، یہِ چھُ اللہ تعالیٰ سُنٛد۔ ییٚلہِ اَسہِ گرٕ یِوان مہمان، أسۍ چھِ شرم کران محسوٗس، اَکوے سیُن گژھِ نہٕ مہمانس آسُن۔ دُنیٲوی طور چھِ أسۍ مہمان نوٲزی ہٕنٛز کوٗشِش، أسۍ چھِ دپان مہمان گژھِ رٲضۍ گژھُن۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، رۄب چھُ ونان، دعاہم فاجابوہ، یِم چھِ میانہِ دربارٕ دعا منگان، یِم میٲنۍ مہمان، یِہنٛدٮ۪ن دعاہن چھُ قبوٗلیت کران پروردگار۔ رۄبہٕ، أسۍ یِمہوے چٲنِس اتھ کعبس اندر، أسۍ منگہوے ییٚتہِ تہِ، کیازِ سفرس اندر تہِ یُس دعا کرِ، تٔمۍ سُنٛد دعا تہِ چھُ قبوٗل کران ذاتِ پاکہِ حضرت اللہ۔ أسۍ ونوس، عرشہِ والے، أسۍ چھِ آمٕتۍ پنٕنۍ گۄناہ ہٮ۪تھ، اسہِ کٔرۍ زِ گۄناہن مغفرت۔ عرشہِ والے، أسۍ چھِ آمٕتۍ پنٕنۍ بٮ۪مار ہٮ۪تھ، از کٔرۍ زِ تمام بٮ۪مارن شفا۔ عرشہِ والے، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ عرشہِ والے، أسۍ چھِ آمٕتۍ پنٕنۍ عیب ہٮ۪تھ، از کٔرۍ زِ سانٮ۪ن عیبن پردٕ پوشی۔ عرشہِ والے، کورِ مٲلۍ آمٕتۍ، گوٚبرٕ مٲلۍ آمٕتۍ چانہِ دربار، از کر سٲنِس دستارس رٲچھ۔ عرشہِ والے، أسۍ چھِ آمٕتۍ پنٕنۍ گۄناہ تہٕ عیب ہٮ۪تھ، اسہِ کٔرۍ زِ قیامس دۄہ پننِس سایس تل جاے۔ عرشہِ والے، اسہِ چھِ بٲے بیٚنہِ بے اولاد، از سوٗزِ بے اولادن اولاد۔ أسۍ منٛگہوس عرشہِ والے، أسۍ چھِ آمٕتۍ، ژےٚ ووٚنُتھ پانے میانہِ دربارٕ منٛگِو دُعا تہٕ بہٕ کرہو دُعا قبوٗل۔ عرشہِ والے، أسۍ چھِ منٛگان، از سوز بے اولادن اولاد۔ یِم سانہِ بیٚنہِ پرٛارن، سٲنۍ بٲے پرٛارن، عرشہِ والے کر تہٕ یہِ سون دُعا قبوٗل۔ عرشہِ والے، سانٮ۪ن گۄناہن کٔرۍ زِ مغفرت، اسہِ ہٲوزِ اسلامُک بہار، اسہِ ہٲوزِ قرآنُک بہار، اسہِ ہٲوزِ سُنتُک بہار۔ عرشہِ والے، اسہِ دیٖزِ صحیح اسلامس پٮ۪ٹھ عمل کرنُک توفیق۔ آمین یا رب العالمین۔ زارٕ پار کرہوس، منٛگہٕ منٛگ کرہوس۔ اتہِ منٛگہٕ منٛگ کرٕنۍ، یُس کعبس منٛز، مسجد حرامس منٛز مسلمان دعا منٛگہِ، یہِ چھُ رۄب سُنٛد مہمان۔ رۄب چھُے دپان، ژٕ منٛگ میانہِ دربار، بہٕ کرے قبوٗل۔ مگر منٛگن وول گژھِ نا آسُن، زارٕ پار کرن وول گژھِ نا آسُن۔ رسول اکرمن کوٚر بیان، صلی اللہ علیہ وسلمن فرمووُکھ، "وسألوه فأعطاهم۔" رۄب چھُ دپان، یہِ کینٛہہ مےٚ سوال کٔرِو، یِم مسٲیِل آسنو۔ دٔپۍزٮ۪س، عرشہِ والے، اسہِ چھِ زندگی مسٲیلٕے ہوت، اسہِ چھِ قرض دٲری کمر پھٕٹرومُت، اسہِ چھِ اولادو ہٕنٛز پریشٲنی کمر پھٕٹرومُت۔ عرشہِ والے، از کٔرۍ زِ کورِ مالٮ۪ن پردٕ پوشی، گوٚبرٕ مالٮ۪ن پردٕ پوشی۔ عرشہِ والے، سون سفر کٔرۍ زِ قبوٗل، سون عمرہ کرُن کٔرۍ زِ قبوٗل۔ دعا منٛگزیوس، عرشہِ والے، أسۍ چھِ سوال کران، اسہِ دِزِ بار بار حرمینن ہٕنٛز زیارت۔ آمین یا رب العالمین۔ اتھ چھِ عظمت، اتھ چھُ وقار۔ ییٚلہِ انسان حج چھُ کران، ییٚلہِ انسان عمرہ چھُ کران، بیان کران جابر بن عبداللہ رضی اللہ تعالیٰ عنہ، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، "أديموا الحج والعمرة فإنهما ينفيان الفقر والذنوب۔" مسلمانو، حج تہٕ عمرہ ٲسۍزیو پَے در پَے کران، کنٹینیو ٲسۍزیو کران، پُشرٲیِو اللہ تعالیٰ ہس۔ یہِ چھُ بیان کران صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "أديموا الحج والعمرة فإنهما ينفيان الفقر والذنوب۔" تُہُنٛد حج کرُن، تُہُنٛد عمرہ کرُن چھُ تُہنٛدٮ۪ن گۄناہن، تُہنٛزِ غُربتس تِتھ کٲٹھۍ مٹاوان۔ مثال دِژ رسول اکرمن صلی اللہ علیہ وسلمن، فرمو، "كما تنفي الكير خبث الحديد۔" یِتھ کٲٹھۍ کھارٕ وانس پٮ۪ٹھ کھار چھُ شِشتٕرس کھَے تُلان، سُہ کوتاہ صاف کران تتھ۔ یِتھے کٲٹھۍ چھُ اللہ تعالیٰ تُہنٛدۍ تہٕ میٲنۍ گۄناہ چھلان۔ یِتھے کٲٹھۍ چھُ اللہ تعالیٰ تُہنٛز تہٕ میٲنۍ غُربت دوٗر کران۔ ییٚلہِ تُہۍ عمرہ چھِو کران، ییٚلہِ تُہۍ حج چھِو کران، یُتھ نہٕ کانٛہہ سونٛچہِ، دپہِ، "نہ حظ، بہٕ درٛاس عیال ہٮ۪تھ، مےٚ پیٚیہِ رۄپیس 10 لچھ خرچاوٕنۍ، شاید یِیَم غُربت۔" پژھ تہٕ یقیٖن گژھٮ۪س آسٕنۍ۔ رسول اکرم صلی اللہ علیہ وسلمو کوٚر بیان، ییٚمِس پنٕنۍ غُربت آسہِ دوٗر کرٕنۍ، سُہ کٔرِن بار بار عمرہ، سُہ کٔرِن بار بار حج۔ أمۍ سٕنٛز غُربت تہِ کرِ اللہ تعالیٰ دوٗر تہٕ گۄناہن تہِ کرٮ۪س مغفرت ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ یہِ چھُ مسجد حرام، یتھ مسجد اندر باقین مسجدن مقابل أکِس نماز پرنس لچھن نمازن ہُنٛد ثواب۔ اور تۄہہِ چھِ عظمت تہٕ وقار یہِ حٲصِل یتھ سفرس اندر، ییٚمہِ ہوٹلُک اسہِ انتخاب چھُ کوٚرمُت تُہنٛدِ خٲطرٕ۔ پیدل گژھو أسۍ، پانٛژوے نماز پرو أسۍ انشاءاللہ مسجد حرامس اندر۔ دٔپِو انشاءاللہ، صحت دِنیو پروردگار۔ آمین یا رب العالمین۔ پانٛژوے نماز پرو أسۍ مسجد حرامس منٛز، تاکہ أسۍ گژھو اتھ ثوابس امیدوار، یُس اتھ اجر تہٕ ثواب کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ سفرٕ خٲطرٕ یۄس تربیت، تربیت چھِ پننہِ گرِ پٮ۪ٹھٕے سٹارٹ کرُن۔ لقد کان لکم فی رسول اللہ اسوۃ۔ پرٛٮ۪تھ کُنہِ لمحس تہٕ لحظس اندر چھِ اسہِ رہبری کٔرمٕژ نبی رحمتن صلی اللہ علیہ وسلم۔ ییٚلہِ گرِ نیرو، بسم اللہ توکلت علی اللہ، لا حول ولا قوۃ الا۔ امہِ پتہٕ کھٔسِو تُہۍ گاڑِ، گاڑِ کھسنُک دعا ہیٚچھنٲے رسول رحمتن صلی اللہ علیہ وسلم۔ سبحان الذی سخر لنا ھذا وما کنا لہ مقرنین وانا الی ربنا لمنقلبون، الی الآخر۔ أسۍ پرو یہِ دعا، امہِ پتہٕ نیرو أسۍ پننہِ گرِ۔ کٔژِ بجہِ آسہِ نیرُن، سُہ تہِ ونو أسۍ انشاءاللہ۔ اسہِ چھُ سارنٕے سمُن یِکوَٹہٕ، یِم 30مِس اندر، یِم 31مِس گروپس اندر۔ 30مہِ چھُس بہٕ پانے سۭتۍ، 31مہِ چھِ اسہِ پنٕنۍ محترم حافظ صٲب سۭتۍ۔ اسہِ چھُ سمُن ایئرپورٹس پٮ۪ٹھ نیبرٕ کنی۔ اتھ چھِ پارک بنٲیِتھ، پارکہِ اندر کرو أسۍ انتظار۔ اگر کانٛہہ برونٛہہ واتہِ، کانٛہہ واتہِ منٹ 10 پتھ۔ اتٮ۪ن پرٛارو، اتٮ۪ن رُکو أسۍ سٲری۔ تھوڑا بہت چھِ أسۍ اتٮ۪ن تہِ تۄہہِ یاد دہٲنی کران تربیت خٲطرٕ۔ یُس تۄہہِ أسۍ ہینڈ بیگ دِمو، ہینڈ بیگس اندر چھُ مرد حضراتن پنُن احرام تہٕ پنٕنۍ چپٕنۍ تھاوٕنۍ۔ یاد تھٲیزیو، بہٕ کرٕ تۄہہِ قدم بہ قدم تربیت انشاءاللہ۔ اگر کانٛہہ چیٖز مٔشِتھ گژھِ، تُہۍ پٲیِو پتہٕ لاسٹس یاد۔ یا اگر کٲنٛسہِ سوال تہِ آسہِ، سُہ تہِ کرِ ٲخرس پٮ۪ٹھ۔ پننِس احرام بیگس اندر تھٲیِو تُہۍ پنُن احرام، سُہ دِمو أسۍ أسی۔ بیٚیہِ آسہِ اتھ اندر چپٕنۍ تھاوٕنۍ، یۄس تۄہہِ أنمٕژ آسہِ۔ امہِ پتہٕ چھُ نیرُن گرِ۔ کاغذن خٲطرٕ آسہِ الگ بیگ تۄہہِ، یتھ منٛز تُہۍ پنُن پاسپورٹ تھٲیِو، پنٕنۍ ٹکٹ تھٲیِو تہٕ پنُن ویزا تھٲیِو۔ امہِ بغٲر دِمو أسۍ تۄہہِ کارڈ، سُہ آسہِ ٹرٛیولُک۔ سُہ کارڈ چھُ تھاوُن گرِ نیرنہٕ وِزِ لٲگِتھ، برابر ییٚمہِ ساتہٕ أسۍ واپس یِمو سرینگر ایئرپورٹس پٮ۪ٹھ چھُ واپس نٮ۪بر، تتھ چھُ یہِ شرف، اگر کُنہِ ساتہٕ اللہ بچٲیِن کانٛہہ حٲج صٲب اورٕ یورٕ ژھٮ۪نہٕ گژھِ، تتھ پٮ۪ٹھ آسہِ موبایل نمبر لیکھِتھ، تُہۍ کٔرِو تتھ نمبرس کال، تۄہہِ واتہِ گایڈ توٚتُے، یا ونہِ تۄہہِ گایڈ کپٲرۍ چھُ یُن، کیٛاہ چھُ یُن، یُتھ تُہۍ پننِس ہوٹلس پٮ۪ٹھ وٲتِو، ییٚمہِ سۭتۍ تۄہہِ آسٲیِش گژھِ۔ کارڈ چھُ نٲلۍ تھاوُن۔ وٲتِو تُہۍ سرینگر ایئرپورٹس پٮ۪ٹھ انشاءاللہ۔ امہِ پتہٕ چھُ اسہِ اندر کُن اینٹر کرُن ایئرپورٹس اندر۔ ادبُک تہٕ احترامُک چھُ مظاہرٕ کرُن۔ لاینہِ بیٚہمو أسۍ سٲری۔ اتٮ۪ن چھُ تۄہہِ چیک کران تُہُنٛد پاسپورٹ، تُہُنٛد ٹکٹ۔ گرِ نیرنہٕ برونٛٹھٕے چھُ گۄڈٕنیتھ نظر دِنۍ پننٮ۪ن کاکدن۔ کالے چھُ تھاوٕنۍ تیار یِم۔ ییٚمہِ ساتہٕ أسۍ اوٚتن واتو، یِم کرن تُہُنٛد کاکد چیک، تُہُنٛد پاسپورٹ چیک، تُہٕنٛز ٹکٹ چیک، امہِ پتہٕ دپن أژِو اندر۔ اژُن چھُ اسہِ ایئرپورٹس اندر کُن انشاءاللہ۔ أنٛدرٕ کنہِ گژھِ تُہنٛدِس لگیج بیگس سکین۔ یہِ گژھِ سکینرس منٛز، یِم کرن اتٮ۪ن سکین تۄہہِ، اپارِ کنہِ چھُ یہِ واپس رٹُن۔ پتہٕ چھُ برونٛہہ پہن پکُن، بہٕ آسہٕ تۄہہِ سۭتۍ انشاءاللہ 30مہِ، 31مہِ آسہِ بیٛاکھ گایڈ۔ ییٚلہِ أسۍ برونٛہہ کُن پکو، اتہِ چھِ بٕتھِ کنہِ آسان کاونٹر لٔگِتھ۔ کاونٹرن چھِ آسان لٔگِتھ یِتھے کٲٹھۍ پٔتۍ کِنۍ لبہِ لیپ ٹاپ، ٹی وی۔ یِمن ٹی وی ین چھُ آسان فلایٹن ہُنٛد ناو کھٔسِتھ، Indigo, spice jet, air India. 30مِس گروپس چھِ اسہِ ایئر انڈیا فلایٹ، 31مِس چھِ اسہِ انڈیگو۔ اسہِ آسہِ لیکھِتھ تتھ ایئر انڈیا، اتھ چھُ أسۍ کاونٹرس نِش گژھُن۔ بہٕ آسہٕ تۄہہِ سۭتۍ برونٛہہ برونٛہہ پکان۔ اتھ کاونٹرس نِش چھُ پنُن پاسپورٹ ہاوُن تہٕ پنٕنۍ ٹکٹ ہاوٕنۍ۔ یہِ چھُنہٕ اکوے کاونٹر آسان، یِم آسن زٕ ژور کاونٹر، 5-10 نفر گژھن اکہِ سایڈٕ، 5-10 بیٚیہِ سایڈٕ، 5-10 بیٚیہِ سایڈٕ۔ بہٕ کرٕ تۄہہِ اتٮ۪ن تہِ رہبری کیٛاہ آسہِ اَسہِ کرُن۔ امہِ پتہٕ ییٚمہِ ساتہٕ أسۍ اتٮ۪ن وارٕ کار پنُن پاسپورٹ ہاوو، پنٕنۍ ٹکٹ ہاوو، یِم دِن تۄہہِ اتٮ۪ن ہر کٲنٛسہِ حٲجِس، پرٛٮ۪تھ کٲنٛسہِ حٲجِس، چاہے مرد چھا، مستوٗرات چھا، یِم دِن تۄہہِ زٕ زٕ بورڈنگ پاس۔ کٔژ؟ زٕ بورڈنگ پاس۔ یُس تۄہہِ لگیج آسہِ، یتھ منٛز تۄہہِ پلو وغیرہ آسن، یتھ منٛز پلو آسن، تٔتھۍ منٛز چھِ نم کٹر تہِ تھاوٕنۍ، کنچی تہِ تھاوٕنۍ، یا یُس ہتھیار آسہِ، شراپٕچ وغیرہ آسہِ، سُہ تہِ تھاوو أتھۍ منٛز، پرواے چھُنہٕ۔ پلو چھِنہٕ زیادٕ تُلٕنۍ سۭتۍ کینٛہہ، پانٛژھ شےٚ قمیٖض یزار تُلن نہ، زیادٕ چھِنہٕ تتہِ ضروٗرت لگان۔ یہِ چھُ بٔلۍ وزنٕے یوت کھسان، پتہٕ چھُ گۄبان انسانس۔ یہِ لگیج بیگ گژھِ تُہُنٛد جہازس منٛز۔ ہینڈ بیگ چھُنہٕ اور ترٛاوُن۔ ہینڈ بیگس منٛز آسہِ تۄہہِ احرام، بیٚیہِ آسہِ احرام چپٕنۍ۔ مستوراتن چھُ آسان پننُے لباس احرام۔ اژو أسۍ اندر، یِم زٕ زٕ کارڈ رٔٹِتھ، اتھ آسہِ أکِس لیکھِتھ سرینگر ٹُو جدہ، بیٚیِس آسہِ لیکھِتھ جدہ ٹُو، بیٚیہِ أکِس آسہِ سرینگر ٹُو دہلی، بیٚیِس آسہِ لیکھِتھ دہلی ٹُو جدہ۔ یُس سرینگر ٹُو دہلی آسہِ، اتھ چھُ اسہِ تھاوُن اتھس کٮ۪تھ، بیٛاکھ تھاوو أسۍ کاکز بیگس منٛز أتنٕے، تاکہِ یہِ گژھِ نہٕ راوُن۔ یہِ تھاوو اتھس کٮ۪تھ، برونٛہہ پہن پکو، دٔچھُن کُن نیرو، اتٮ۪ن چھُ شیٖشہٕ لٲگِتھ۔ بلا تشبیہ چھُس بہٕ تۄہہِ سورُے ونان، ٹِٹہٕ بٔٹِتھ۔ اتٮ۪ن چھُ شیٖشہٕ لٲگِتھ، یہِ کاکُد چھُ شیٖشس کُن ہاوُن، یہِ چھُ سکین گژھان۔ امہِ پتہٕ دپہِ ژےٚ یہِ پکھ حض حٲج صٲب۔ اتٮ۪ن چھِ تلٲشی کران۔ تلٲشی چھِ ییٖژ کران، بنیان تہِ جاکیٹ آسہِ، صدٕرۍ آسہِ، سۄ چھِ نٮ۪بر کڑٕنۍ۔ اتٮ۪ن چھِ ٹرٛیہِ آسان لٲگِتھ، یِم چھِ ترٛاوٕنۍ ٹرٛیہِ منٛز۔ پنُن فون تہِ ترٛاوُن، بیلٹ ترٛاوُن، ویلٹ ترٛاوُن۔ پونٛسہٕ آسن، تتھ چھُنہٕ پرواے۔ پونٛسہٕ تھٲے کاکز بیگس منٛز، سُہ تہِ ترٛوو سکینرس منٛز، سُہ گژھِ سکین۔ امہِ پتہٕ کرن تۄہہِ یِم تلٲشی۔ تٔرِو تُہۍ اپور کُن، اپور کُن تٔرِتھ چھُ اسہِ کھسُن ہیوٚر۔ کیٛاہ آسہِ گیٹ نمبر 4، 5، 6 آسہِ، أتٮ۪ن سمو أسۍ سٲری انشاءاللہ۔ امہِ پتہٕ گژھِ جہازٕ یِنہٕ برونٛہہ اوٚڑ گنٹہٕ اعلان یا گنٹہٕ اعلان، جہازٕ حض آو، تُہۍ روٗزِو ریڈی، تُہنٛز بورڈنگ حض لگہِ وٕنۍ۔ یِم کرن یہِ کاکُد بیٚیہِ چیک۔ پاسپورٹ چھُ وۄنۍ بنٛد تھاوُن، ٹکٹ چھِ وۄنۍ بنٛد، وۄنۍ چھُ یِہوٚے اکھ کاکُد تھاوُن اتھس کٮ۪تھ۔ یِم کرن تُہُنٛد کاکُد چیک، أمِس حض چھُ یہِ سیٖٹ نمبر، تنبلُن چھُنہٕ کینٛہہ، یہِ چھَنہٕ بس کینٛہہ، پتہٕ تھاون اوَر لوڈس۔ پنٕنۍ پنٕنۍ سیٖٹ آسہِ پرٛٮ۪تھ کٲنٛسہِ۔ البتہ تجربہٕ لحاظہٕ ونہٕ بہٕ، یِم زٕ بٲژ آسن یا فیملی آسن، تُہۍ پِلنٲیزیو پاسپورٹ بورڈنگ وِزِ یِکوَٹَے۔ تٔمِس دٔپۍزیو، أسۍ حض چھِ فیملی یِکوَٹَے۔ سُہ تٔمِس ؤنۍزیو، اَسہِ کر حض کوٗشِش یِکوَٹَے سیٖٹ تھاونَس۔ بعض اوقاتن اندر چھِ پریشٲنی گژھان حٲجِس، یہِ چھُ دپان، نہ حض، بہٕ چھُس ییٚتٮ۪ن، خاندارِنۍ چھَم پتھ، یا خاندارنی چھِ برونٛٹھ تہٕ خاندار چھُم۔ اتھ چھُنہٕ تنبلُن۔ جہازٕ واتہِ توٗرۍ، یُس برونٛٹھ کنہِ آسہِ تٔمِس تہِ نی توٗرۍ، یُس پٔتۍ کِنۍ آسہِ سُہ تہِ واتہِ توٗرۍ۔ سیٖٹ آسہِ ہُمِس تہِ۔ امی ساتہٕ چھِ کٲشِرۍ لاگان، نہ حض، بہٕ بیٚہمہٕ ہا خاندارس نِش یا بٲیِس نِش، بیٚنہِ نِش۔ امہِ ساتہٕ چھُنہٕ جھڑپ کرٕنۍ۔ ییٖتِس کالس سٲری بیٚہن پننٮ۪ن پننٮ۪ن سیٖٹن، اتھ چھُ آسان سیٖٹ نمبر لیکھِتھ، کھٔسِو تُہۍ جہازس انشاءاللہ۔ جہازٕ ییٚلہِ نیرِ، جہازٕ ہیٚیہِ ہیوٚر کُن وۄتھُن، تۄہہِ چھُ پرُن اللہ اکبر۔ کیٛاہ چھُ پرُن؟ اللہ اکبر۔ امہِ پتہٕ یُس اسہِ سفر آسہِ، گنٹہٕ، 1.25 گنٹہٕ، 1.5 گنٹہٕ، کیٛاہ سفر آسہِ اتھ جہازس اندر، أسۍ واتو پننِس ایئرپورٹس پٮ۪ٹھ، یوٚت اسہِ واتُن چھُ۔ یوٚت اسہِ واتُن چھُ، یعنی دہلی چھُ اسہِ واتُن۔ أسۍ ییٚلہِ دہلی واتو، واتنہٕ برونٛٹھ کرِ کیپٹن اعلان، أسۍ حض چھِ لینڈ کرن وٲلۍ، تمام یِم سوارِ چھِ جہازس منٛز، تِم تھٲیِو پنُن بیلٹ، بیلٹ چھُ گنٛڈُن۔ ہٹ درمی چھنہٕ کرٕنۍ، نہ حض بہٕ کیٛاہ گنٛڈٕ، مےٚ کیٛاہ گژھِ، پرواے چھُنہٕ۔ نہ، بیلٹ چھُ گنٛڈُن، سیفٹی چھِ سیفٹی۔ یِم چھِ پھیران تہِ اَتہِ، یِم کرو ممبر چھِ آسان۔ جہازٕ ییٚلہِ بۄن ہیٚیہِ وَسُن، اَسہِ چھُ پَرُن سبحان اللہ۔ کیٛاہ چھُ پَرُن؟ سبحان اللہ۔ واتو أسۍ دہلی ایئرپورٹس پٮ۪ٹھ۔ ییٚلہِ أسۍ بۄن وَسو، اَتٮ۪ن چھُ اَسہِ بۄن ؤسِتھ اندر کُن اَژُن ایئرپورٹس۔ تھوڑا بہت کھووُر کُن پٔکِتھ، میٖل 200-300 پَکو أسۍ، 200-300 میٖل پَکو، اَتٮ۪ن چھُ ہیٚرِ بۄن وَسُن، الیکٹرک ہیٚر تہِ آسہِ، پلین ہیٚر تہِ آسہِ، یۄس اَسہِ گرن منٛز آسان چھُ۔ ییٚمِس یَتھ خۄش گژھِ سُہ وَسہِ۔ اَتٮ۪ن چھُ بٕتھِ کنہِ وۄنۍ انٹرنیشنل امیگریشن کاؤنٹر لٔگِتھ۔ وٕچھِو کٲشُر کیٛاہ چھُ اَتہِ کران۔ کٲشُر چھُ کران کٲم، یِم چھِ زٕ ژور نفر گژھان یِکوَٹَے۔ ہُہ چھُ آسان کرٛٮ۪کہٕ دِوان، "حاجی صاحب پیچھے بیٹھو۔" اَتھ چھِ آسان لیٚدٕر لٔکیٖر ترٛٲیِتھ۔ اَتھ لٔکیٖرِ برونٛہہ پکنس چھُ أکسٕے نفرس اجازت۔ کٔژن؟ یہِ وَنہِ تُہۍ، دِیِو سا پاسپورٹ، دِیِو پنٕنۍ ٹکٹ، دِیِو پنُن ویٖزا۔ یہِ کرِ چیک، تُہُنٛد پاسپورٹ، تُہٕنٛز ٹکٹ، تُہُنٛد ویٖزا۔ امہِ پتہٕ دپہِ ژےٚ یہِ، ژٕ وٕچھ حض حٲج صٲب کیمراہس کُن۔ دراصل چھِ یِم سکین آسان کران، یہِ نفر چھا جینوَن کِنہٕ أمِس نفرس منٛز چھُ کینٛہہ گڑبڑ۔ یُتھُے تُہۍ وارٕ کارٕ اوٚتتھ وٲتِو، أکِس أکِس نفرس کیمراہس کُن چھِ نظر دِنۍ، یہِ تُلہِ فوٹو تہِ۔ امہِ پتہٕ ترٛایہِ تۄہہِ دروازٕ یَلہٕ، سُہ چھُنہٕ یَلہٕ گژھان ہنٛگہٕ منٛگَے۔ ییٚمِس چھُ کنٹرول آسان پانس تام، یہِ ترٛایہِ کنٹرول، دبایہِ اَتھٕ، یہِ گژھِ دروازٕ یَلہٕ، تُہۍ تٔرِو اپور کُن۔ سمجھ چھا یِوان؟ تُہۍ تٔرِو اپور کُن انشاءاللہ۔ یُتھُے تُہۍ اپور تٔرِو، اتٮ۪ن چھُ پرٛارُن پننِس گروپ گایڈس۔ اتٮ۪ن چھُ پرٛارُن گروپ گایڈس۔ امہِ پتہٕ چھُ چیکنگ بیٚیہِ گژھان۔ تمام یِم تۄہہِ پلو آسن لٲگِتھ، یعنی اضافی پلو، بنیان آسہِ یا جاکٮ۪ٹ آسہِ، صدٕرۍ آسہِ لٲگِتھ، بیلٹ آسہِ، پٔرٕس چھُ آسان، یہِ سورُے پونٛسہٕ وغیرہ چھُ ترٛاوُن سکینرس اندر۔ پانس گژھِ تلٲشی، تٔرِو تُہۍ اپور کُن۔ اتٮ۪ن آسہِ پتہٕ گیٹ نمبر تۄہہِ دِتھ، تۄہہِ ہسا آسہِ گیٹ نمبر 40 نِش واتُن۔ مثال چھُس بہٕ سمجھاوان، یہِ ہیٚکہِ بدل تہِ ٲسِتھ۔ گیٹ نمبر کیٛاہ آسہِ اَسہِ؟ یُس اَسہِ شہرٕ بیگ ترٛوو، سُہ چھُنہٕ اَسہِ دہلی رٹُن، سُہ چھُ اَسہِ رٹُن جدہ۔ کتہِ؟ جدہ رٹُن۔ یُتھُے أسۍ وارٕ کارٕ اتٮ۪ن یہِ چیکنگ مۄکلاوو کٔرِتھ، امہِ پتہٕ چھُ اَسہِ ہیوٚر کھسُن، واتُن پننِس گیٹس نِش۔ فلایٹہِ ہُنٛد ٹایمنگ یۄس آسہِ، أسۍ پرٛارو۔ یُتھُے أسۍ ہیوٚر کھسو وارٕ کارٕ، امہِ پتہٕ کرو وضوٗ، امہِ پتہٕ پرو نماز۔ أسۍ چھِ سفرس اندر، سفرس اندر چھِ دۄشوے چیٖز جٲیز، جمعِ تقدیٖم تہِ ہٮ۪کو کٔرِتھ، جمعِ تاخیٖر تہِ ہٮ۪کو کٔرِتھ۔ یعنی زٕ نماز یِکوَٹے پٔرِتھ۔ تقدیٖم گوٚو گۄڈَے پرنہِ، یعنی ظہرس سۭتی، پیشنس سۭتی تھاوو دِگر تہِ پٔرِتھ، یا دِگرسٕے پرو پیشن تہِ۔ دۄشوے صوٗرتہٕ چھِ جٲیز۔ یہِ اَسہِ تَتٮ۪س پٮ۪ٹھ ٹھیٖک باسہِ، بہٕ کرٕ تۄہہِ رہبری، 31مِن کرِ پنُن گایڈ رہبری، کِتھ کٲٹھۍ باسہِ ٹھیٖک، تِتھَے کٲٹھۍ پرو أسۍ نماز۔ اور أسۍ پرو قصر نماز۔ امہِ پتہٕ گژھِ اصل کٲم تُہنٛز شروٗع۔ تۄہہِ چھُ وۄنۍ احرام لاگُن۔ مرد حضراتن چھِ زٕ سفید ژادرٕ لاگنہِ۔ کٔژ؟ زٕ سفید ژادرٕ۔ یِمن دۄن ژادرن تلہٕ چھُنہٕ کٕہٕنۍ لباس لاگُن، بالکل نہٕ کِہیٖنۍ۔ سمجھ چھا یِوان؟ بالکل چھُنہٕ کِہیٖنۍ لاگُن۔ أڑۍ حٲج صٲب دپان، نہ حظ، بٔنٛدۍ ہٮ۪کوا لٲگِتھ؟ نہ حظ، بٔنٛدۍ تہِ ہٮ۪کو نہٕ لٲگِتھ۔ کٕہٕنۍ پلوٕے چھُنہٕ، صرف یِمے زٕ ژادرٕ چھِ تھاونہِ اَسہِ لٲگِتھ۔ یِمے زٕ ژادرٕ چھِ تھاونہِ۔ ییٚمِس نہٕ تگہِ، سُہ وَنہِ مےٚ، بہٕ ہیٚچھناوَن، بہٕ گنٛڈس احرام، پرواے چھُنہٕ۔ کھوژنٕچ چھَنہٕ ضروٗرت کینٛہہ۔ احرامس سۭتۍ چھِ أسۍ بیلٹ دِوان۔ اَڑٮ۪ن چھُ آسان یہِ تہِ بِچارن خوف، احرام ما ژَلہِ نیٖرِتھ۔ اَسہِ چھُ تَمہِ خٲطرٕ بیلٹُک اہتمام آسان کوٚرمُت، بیلٹ لٲگِو تُہۍ، احرام وَسہِ نہٕ بۄن۔ اتٮ۪ن ییٚلہِ تُہۍ احرام لٲگِو، احرام لٲگِتھ أتی چھَنہٕ پتہٕ نیت اَسہِ کرٕنۍ۔ کیازِ اگر أسۍ أتی نیت کٔر، أسۍ گژھو اتھ اندر شٲمِل، یِم احرامس اندر حرام کامہِ چھِ، تِم کامہِ ہٮ۪کو نہٕ أسۍ پتہٕ کٔرِتھ کینٛہہ، یعنی کنگو ہٮ۪کو نہٕ وٲلِتھ، یا تِم چیٖز ہٮ۪کو نہٕ کٔرِتھ یِم اَسہِ پٮ۪ٹھ جٲیز چھِ آسان، نَم تُلٕنۍ وغیرہ باقٕے چیٖز، یِم چیٖز گژھن اَسہِ پٮ۪ٹھ منع۔ لہذا کرو نہٕ أسۍ اَتہِ نیت، أسۍ پرٛارو۔ اَتہِ یی جہازٕ اعلان گژھِ، تُہٕنٛز بورڈنگ لٔج، یُس اَسہِ سرینگرٕ اوس ڈاکومنٹ بیگس منٛز کاکُد تھوٚمُت، وۄنۍ لگہِ یِہوے اکھ ضروٗرت۔ ہۄکھ اکھ ژھٕنو نہٕ ترٛٲیِتھ، سُہ تھاوو أتھۍ منٛز۔ یہِ ما گۄبہِ؟ یہِ گۄبہِ نہٕ کینٛہہ۔ أسۍ کڑو وۄنۍ دوٚیِم کاکُد، اَتٮ۪ن چھُ یہِ ہاوُن، یِم وٕچھن تۄہہِ، کھٔسِو سا تُہۍ جہازس۔ چاہے سُہ سیٖٹ نمبر 2، 4، 5، 10، 20، کیٛاہ آسہِ سیٖٹ نمبر، بیٚہمو أسۍ پننِس پننِس سیٖٹس اَتہِ تہِ جہازس اندر دہلی ایئرپورٹس پٮ۪ٹھ۔ امہِ پتہٕ نیرِ یہِ جہازٕ سفرس جدہ کُن۔ قریباً چھُ 6 گھنٹن، 6.5 گھنٹن ہُنٛد سفر یہِ آسان۔ سفرس اندر چھِ تھکاوٹ یِوان۔ رسول رحمتن کوٚر بیان صلی اللہ علیہ وسلمن، فرمووُکھ، "السفر قطعة من العذاب"، سفر چھُ آسان عذابُک اکھ حصہٕ۔ سفر چھُ آسان عذابُک اکھ حصہٕ۔ اتھ اندر چھُ مشقت سفرس اندر، مگر امید تھاوو اتھ مشقتس پٮ۪ٹھ تہِ دِیہِ اَسہِ اجر ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ کھسو أسۍ جہازس انشاءاللہ، جہازٕ نیرِ، اللہ اکبر، لاگو أسۍ ذکر و اذکار کرُن، درود پرو رسول اکرم صلی اللہ علیہ وسلمس۔ امہِ پتہٕ یِم بہٕ تۄہہِ پانے، تُہُنٛد گایڈ یی تۄہہِ پانے تۄہہِ نِش۔ أسۍ چھِ یِمن سۭتۍ کتھ تھاوان کٔرِتھ، أسۍ چھِ یِمن ونان، پایلاٹس ؤنۍزیو، ییٚلہِ ژٕ میٖقاتس نزدیٖک واتکھ، اسہِ حظ ؤنۍزِ، تاکہِ أسۍ کرو نیت۔ یِمن چھِ پتہ آسان، جہازس اندر چھِ عمرہ وٲلۍ تہِ یا عمرہ بغٲر تہِ واریاہ۔ یہِ چھُ ونان، أسۍ حظ چھِ میٖقات کِنۍ گُزرن وٲلۍ، اسہِ لگن 15 منٹ، 20 منٹ، اوٚڑ گھنٹہٕ۔ یِمن عمرہس چھُ گژھُن، تِم کٔرۍزیو نیت۔ اتھ نزدیٖک واتو أسۍ، اسہِ چھُ یِوان میٖقات یلملم۔ کیٛاہ چھُ یِوان؟ تمہِ ساتہٕ ونہٕ بہٕ تۄہہِ، 31مِس آسہِ پنُن گایڈ، سُہ ونہِ تۄہہِ، حٲج صٲب، اسہِ حظ چھِ وۄنۍ عمرہ خٲطرٕ نیت کرٕنۍ، اسہِ چھُ وارٕ کارٕ سفرس گژھُن۔ أسۍ کرو اللہم لبیک عمرہ۔ اللہم لبیک عمرہ، اے عرشہِ والہِ، بہٕ چھُسے حٲضِر عمرہ خٲطرٕ۔ سمجھ چھا یِوان؟ امہِ پتہٕ چھُ مرد حضراتن زورٕ زورٕ پرُن، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمة لک والملک لا شریک لک۔ مرد حضرات پرن زورٕ، میانہِ ماجہِ ہمشیرٕ پرن وارٕ وارٕ، چونکہ خاتوٗنہِ ہٕنٛز آواز تہِ چھِ پردٕ کٔرمٕژ بیان رسول اکرم، یِمن چھِ پردٕ دٲری۔ یِہٕنٛز آواز روزِ لوٚت۔ تلبیہ پرن یِم تہِ، أسۍ تہِ پرو، أسۍ پرو زورٕ زورٕ، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمة لک والملک لا شریک لک۔ أسۍ تھاوو تلبیہ جٲری۔ امہِ پتہٕ ییٚلہِ أسۍ جدہ نزدیٖک واتو، وۄنۍ چھِ اَسہِ نیت کٔرمٕژ، وۄنۍ ہٮ۪کو نہٕ أسۍ کلس پٮ۪ٹھ ٹوٗپۍ تھٲیِتھ کینٛہہ، وۄنۍ ہٮ۪کو نہٕ أسۍ بوٗٹھ لٲگِتھ کینٛہہ، وۄنۍ ہٮ۪کو نہٕ أسۍ موزٕ لٲگِتھ کینٛہہ، وۄنۍ ہٮ۪کو نہٕ أسۍ نمہٕ تُلِتھ کینٛہہ، وۄنۍ ہٮ۪کو نہٕ أسۍ کٲنٛسہِ نکاحُک پیغام دِتھ، وۄنۍ ہٮ۪کو نہٕ أسۍ کنگو وٲلِتھ، مس کٔڑِتھ۔ یِمن سارنٕے چیٖزن چھُ کرُن احتیاط۔ احرام پٔٹ گژھِ نہٕ کلس پٮ۪ٹھ کھسٕنۍ، تیٚلہِ چھُ أمِس انسانس دم دیُن۔ کٲشِر دوٚپ، دم گوٚو شاید آبس منٛز دیُن۔ نہ، أمِس چھُ تیٚلہِ کٹھ پٮ۪وان مارُن۔ تَتھ چھِ لگان 10-20 ساس رۄپیہِ، کٲشرِس چھُنہٕ پتہٕ تیوٗت طاقت آسان۔ دَپان، وَلہٕ حظ، خۄداے چھُ غفور الرحیٖم، سُہ کَرِ مغفرت۔ غلطی چھَنہٕ کَرٕنۍ، گُنجٲیشی چھَنہٕ تھاوٕنۍ غلطی ہٕنٛز۔ أسۍ چھِ گٔمٕتۍ غلطیَن معٲفی منٛگناونہِ خٲطرٕ رۄب سٕنٛدِس دربارَس منٛز۔ یُتھُے أسۍ جدہ ایئرپورٹس نزدیٖک واتو، بالکل گژھِ اعلان، أسۍ حظ چھِ لینڈ کرن وٲلۍ۔ تُہۍ حظ روٗزیو سٲری حٲج صٲب یا یِم یتھ منٛز سوارِ چھِ، تُہۍ تھٲیزیو پنُن بیلٹ گٔنڈِتھ۔ اتہِ گژھِ وۄنۍ بیاکھ اعلان تہِ۔ اتہِ گژھِ اعلان، یُس تۄہہِ شہرٕ پنُن سامان ترٛووٕ، بیگ ترٛووٕ، سُہ حظ یی بیلٹ نمبر 2 پٮ۪ٹھ۔ مثال چھُس بہٕ ونان، یہِ ہیٚکہِ 1 پٮ۪ٹھ تہِ یِتھ، 4 پٮ۪ٹھ تہِ یِتھ، 3 پٮ۪ٹھ تہِ یِتھ۔ تمہِ ساتہٕ یہِ اعلان گژھِ، تہِ چھُ اسہِ کنن منٛز، تتھ پٮ۪ٹھ چھُ غور کرُن اسہِ۔ پایلاٹ کرِ اعلان، یِم یتھ اندر سوارِ چھِ، یِہُنٛد سامان یی بیلٹ نمبر 2 پٮ۪ٹھ۔ أسۍ وسو جہازٕ منٛز بۄن۔ جہازٕ منٛز بۄن ؤسِتھ، یۄس اسہِ دہلی اِمِگریشن کٔر، اتہِ دہلی یۄس اسہِ سیٖل ترٛایَن پاسپورٹس، امیُک مطلب چھُ آسان، یہِ ہندوستان پٮ۪ٹھ درٛاو یہِ حٲج صٲب، أمِس چھُ سعودی عرب گژھُن۔ سمجھ چھا یِوان؟ ییٚلہِ أسۍ جدہ واتو، جہازٕ منٛز ؤسِتھ جدہ واتو، اتہِ ییٚلہِ أسۍ جہازٕ منٛز بۄن وسو، اتہِ چھِ اِمِگریشن کاؤنٹر آسان لٔگِتھ، واریاہ کاؤنٹر۔ أسۍ گژھو کاؤنٹرن نِش، 5-10 مُسلمان أکِس أکِس کاؤنٹرس، گایڈ تھاوون برونٛٹھ، چوٗنٛکہِ أکِس نفرس ہیٚکن 40 نفر پتہٕ پتہٕ، مگر اکھ نفر پکہِ نہٕ 40 پتہٕ پتہٕ کینٛہہ، یہِ تھٲیزیو یاد۔ اکھ نفر ہیٚکہِ نہٕ 40 نظر تھٲیِتھ، مگر 40 روزِ اکوے نفر۔ تۄہہِ روزہو نا بہٕ یاد؟ یِمن 31مہِ آسہِ گژھُن، تِمن روزِ حافظ صٲب یاد۔ تۄہہِ چھُ أمۍ سٕے فالو کرُن۔ من اطاع امیری فقد اطاعنی۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم، فرمووُکھ، ییٚمۍ امیرس کٔر اطاعت، تٔمی کٔر اطاعت رسول اکرم صلی اللہ علیہ وسلمس۔ من یطع الرسول فقد اطاع اللہ۔ ییٚمۍ نبی رحمت صلی اللہ علیہ وسلم سُنٛد مون، تٔمی مون اللہ تعالیٰ سُنٛد۔ وۄنۍ یُس امیر سٕنٛز نافرمٲنی کرِ، دپہِ ہے، أمِس چھا پتہ بہٕ چھُس گوٚمُت اکہِ لٹہِ، مےٚ چھنا پتہ مےٚ کیٛاہ چھُ کرُن؟ قٲقِل چھنہٕ کرٕنۍ، نہ نہ، قٲقِل چھنہٕ کرٕنۍ کینٛہہ۔ زن تہِ چھُ لاگُن، بہٕ چھُس ان پڑھ، مےٚ چھنہٕ کُنہِ چیٖزٕچ پتہ۔ اگر أمۍ ژور تہِ پانٛژھ تہِ عمرٕ آسن کٔرمٕتۍ، نہ حظ، مےٚ چھُکھ ژٕ گایڈ امیر آمُت مقرر کرنہٕ، بہٕ چھسے ژےٚ پتہٕ پتہٕ پکان۔ اتٮ۪ن کرو أسۍ اِمِگریشن، یِم کرن تُہُنٛد پاسپورٹ، تُہُنٛد ویٖزا چیک، یِم ترٛاون تُہنٛدِس پاسپورٹس بیاکھ سیٖل، بیٚیہِ کرن تُہنٛزٕ انگجہِ یِم سکین۔ یِم ترٛاون پاسپورٹس سیٖل، یِم کرن انفارمیشن ہندوستان گورنمنٹس، یُس تۄہہِ اتہِ حٲج صٲب ترٛووُن، سُہ حظ ووت سعودی عرب صحیح سلامت انشاءاللہ۔ امہِ پتہٕ نیرو أسۍ برونٛہہ پہن تہٕ رٹو پنُن سامان، کتھ بیلٹس پٮ۪ٹھ آسہِ، أسۍ رٹو پنُن سامان۔ سامان رٔٹِتھ، امہِ پتہٕ گژھِ یہِ سامان برونٛہہ پہن پکو، اتٮ۪ن گژھِ یہِ بیٚیہِ چیک یہِ سامان۔ أسۍ چھِ احرام کِس حالتس اندر، نیت چھِ اسہِ کٔرمٕژ۔ برونٛہہ پہن پکو، اتٮ۪ن گژھِ چیک، چیک کٔرِتھ چھُ اسہِ نٮ۪بر نیرُن وۄنۍ۔ نٮ۪برٕ کنہِ نیٖرِتھ یِن تۄہہِ واریاہ، چوٗنٛکہِ گایڈس تامٕے تھٲیزیو، گایڈ تھٲیزیون برونٛٹھ برونٛٹھ۔ بہٕ چھُس تۄہہِ نصیحت یہِ کران۔ اورٕ چھِ نُسُک وٲلۍ یِوان، یہِ چھُ سعودی گورنمنٹن اتہِ تھٲومٕژ ذمہٕ دٲری یِمن مُلٲزِم کٲشِر پٲٹھۍ۔ یِم دپن، "ہاو سا ویٖزا۔" بہٕ ہاو پنُن ویٖزا یِمن، یِم دپن، "ژےٚ حظ چھُے فلٲنۍ بس نمبر، اتھ حظ چھُے بسہِ نمبر فلٲنۍ۔" اتھ چھِ آسان زٕ نمبر لیکھِتھ، 1002، 1003، 272، کیٛاہ آسہِ نمبر، بیٚیہِ آسان نمبر پلیٹ الگ۔ یہِ ونہِ، "ژےٚ حظ چھے بس فلٲنۍ، نیر گژھ ژٕ بسہِ نِش۔" أسۍ چھِ پنُن سامان پکناوان، ٹرالی چھِ اتہِ اویلیبل، ٹرالین پٮ۪ٹھ پکناوو پنُن سامان، واتو بسہِ نِش۔ ٹھیٖک چھا؟ بسہِ چھُ آسان بوٚڑ کیبن بنٲیِتھ، یتھ اندر اسہِ سامان چھُ تھاوُن۔ اگر یِتھے کٲٹھۍ تہہ بغٲرٕے لگاوو أسۍ پنُن سامان، تیٚلہِ واتہِ نہٕ 15 نفرن ہُنٛد سامان تہِ تتھ منٛز۔ بامبر چھنہٕ کرٕنۍ کینٛہہ۔ یُس گۄڈٕنیتھ تھایہِ بیگ، پرواے چھُنہٕ کِہیٖنۍ، پرواے چھُنہٕ۔ یُس بیگ تھایہِ، سُہ تھایہِ تہہ سان، تمہِ پتہٕ تھایہِ تہہ سان، تاکہِ سارنٕے حاجن ہُنٛد سامان واتہِ اصل پٲٹھۍ۔ اصل پٲٹھۍ واتہِ یہِ سامان۔ امہِ پتہٕ کھسو أسۍ بسہِ۔ بسہِ منٛز کھٔسِتھ چھِ بیٚیہِ کمپنی وٲلۍ یِوان، نُسُک کمپنی وٲلۍ۔ یِم دپن، "سارنٕے ہُنٛد ویٖزا أنِو۔" یِم کرن تُہُنٛد ویٖزا چیک۔ یِم کرن تُہُنٛد ویٖزا۔ یہِ ویٖزا ییٚلہِ چیک گژھِ، امہِ پتہٕ دِیہِ ڈرائیورس اجازت، ژٕ ہیٚککھ وۄنۍ نیٖرِتھ۔ امہِ پتہٕ چھُ اسہِ نیرُن مکۃ المکرمہ کُن۔ امہِ پتہٕ چھُ اسہِ نیرُن مکۃ المکرمہ کُن، ییٚمہِ خٲطرٕ سانہِ چشمہٕ تہٕ سون کرٛیٚہن ماز چھُ پھپھراے۔ اسہِ چھُ نیرُن مکۃ المکرمہ کُن۔ تلبیہ چھُ جٲری تھاوُن، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمۃ لک والملک لا شریک لک۔ واتو أسۍ انشاء اللہ، اتہِ پٮ۪ٹھ لگہِ گنٹہٕ، 1.25 گنٹہٕ یا 1.5 گنٹہٕ ہوٹلس تام۔ ہوٹلس نِش وٲتِتھ بسہِ منٛز چھُ آرام سان پنُن پنُن بیگ، لڑٲے چھنہٕ کرٕنۍ کینٛہہ۔ أسۍ چھِ آسان تھٔکمٕتۍ، حاجن چھُ آسان تژر، تژر چھُنہٕ ہاوُن۔ آرام سان چھُ ادبہٕ سان والُن بیگ۔ وٲلتن گۄڈٕنیتھ کانٛہہ مُسلمان ییٚمِس خۄش گژھِ سُہ، بیٚیہِ والہِ سُے ییٚمۍ سُنٛد پٮ۪ٹھ کنہِ آسہِ بیگ۔ لڑٲے چھنہٕ کرٕنۍ کینٛہہ، یا اکھ نفر روزِ تٔتی، سُہ ترٛایہِ سٲری بیگ پتھر، یُتھ أسۍ پنٕنۍ بیگ۔ امہِ پتہٕ اژو أسۍ ہوٹلہٕ کِس رِسیپشنس اندر۔ اتٮ۪ن چھِ کُرسی لٲگِتھ، أسۍ بیٚہمو کُرسِین پٮ۪ٹھ، ییٖتِس کالس تُہنٛدٮ۪ن کمرن ہُنٛد أسۍ انتظام۔ کمرٕ چھِ آسان ریڈی۔ وۄنۍ چھُ اسہِ یُتُے ہوت کرُن، یِم ژور مُسلمان ہسا بِہِن کمرٕ نمبر 302 منٛز، 301 منٛز۔ کمرٕ ہیوٚر آسہِ یا بۄن آسہِ، اتہِ چھُنہٕ پیدل کھسُن، اتہِ چھُ لفٹ سسٹم۔ اتہِ اگر دٔہمِس پورس پٮ۪ٹھ تہِ آسہِ، تٔمِس تہِ لگہِ تیُتُے کال، اگر دوٚیمِس پورس پٮ۪ٹھ آسہِ، تٔمِس تہِ لگہِ۔ أڑۍ چھِ دپان، "نہ حظ، بہٕ کیازِ تھوٚو اَسہِ ہیوٚر زیادٕ؟" نہ سا، تتہِ کیٛاہ چھُ کرُن؟ ژےٚ چھُے کمرس منٛز کرُن آرام۔ أسۍ ییٚلہِ پننٮ۪ن پننٮ۪ن کمرن منٛز کھسو، انشاءاللہ، پنُن پنُن سامان تھاوو کمرن اندر، امہِ پتہٕ وسو أسۍ ہوٹلس اندر، أتی آسہِ رِسیپشن، اتہِ کھٮ۪مو أسۍ بتہٕ، آسہِ تیار انشاءاللہ۔ أسۍ واتو سُلے، أسۍ کھٮ۪مو بتہٕ، آسہِ چاے، آسہِ کٲنٛسہِ چیٚنۍ، چاے تہِ آسہِ تیار۔ تھکاوٹ آسہِ واریاہ زیادٕ، سُہ ونتو بہٕ ییٚتے، تھکاوٹ چھِ آسان واریاہ۔ ہلکہٕ غذا کھٮ۪تھ، امہِ پتہٕ کرو أسۍ وضو۔ اگر کٲنٛسہِ غسلٕچ ضروٗرت پیٚیہِ، دپن، "مےٚ حظ آو عٲرق، بہٕ حظ کرٕ ہا سرٛان، تمہِ سۭتۍ روزٕ بہٕ تازٕ۔" سرٛان تہِ ہیٚکہِ کٔرِتھ، کٕہٕنۍ حرجہٕ چھُنہٕ، مگر صابن ہیٚکہِ نہٕ مٔلِتھ، عطر ہیٚکہِ نہٕ مٔلِتھ، تتھ چھُس آمُت منع کرنہٕ، سُہ ہیٚکہِ نہٕ کٔرِتھ کینٛہہ۔ یہِ کھولہِ احرام، یا میٲنۍ موج بیٚنہِ یِم دپن، "أسۍ تہِ حظ کرہاو سرٛان"، یِم تہِ ہیٚکن کٔرِتھ، بالکل سمپل آبہٕ سۭتۍ کٔرِن سرٛان، تتھ چھُنہٕ احتیاط، تتھ چھُنہٕ کٕہٕنۍ تہِ پرواے۔ امہِ پتہٕ ونو أسۍ، اوٚڑ گنٹہٕ گٔژھِتھ وسن سٲری حٲج صٲب بۄن، أسۍ حظ نیرو عمرہ کرنہٕ خٲطرٕ گروپ کِس وایزس اندر۔ میٲنۍ یِم مرد آسن سۭتۍ، أسۍ روزو أنٛدیو أنٛدیو، پننہِ یِم مستوٗرات یِم تھاوہوکھ اتھ گروپس منٛزس، یِم رٹہوکھ پانس منٛزس۔ بیٚیہِ کرٕ بہٕ گُزٲرِش، یُس تۄہہِ أسۍ حجاب دِمو، میانہِ سارے ماجہِ ہمشیر انن سُے حجاب دِتھ، تاکہِ اسہِ گژھِ لوکیٹ کرُن سہل۔ ہو سکتا ہے اگر کُنہِ ساتہٕ طوافس دوران اورٕ یورٕ گژھِ کانٛہہ، أسۍ انہون جلدی رٔٹِتھ سُہ۔ میون مقصد چھُ، ییٚمہِ ساتہٕ أسۍ ہوٹلہٕ پٮ۪ٹھ نیرو، تلبیہ پران پران، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک۔ امہِ ساتہٕ لگن زیادٕ کھۄتہٕ زیادٕ 12، 13 یا 15 منٹ۔ وۄنۍ ؤنِو تُہۍ، نہ حظ، تیوٗت کال کیازِ لگہِ؟ کانٛہہ چھُ آسان بُزرگ یُس وارٕ وارٕ پکان، سُہ مہ ترٛاوہون گروپ منٛز یَلہٕ۔ ماجہِ ہمشیر یِم چھِ لٔتۍ پکان، یِم ما ترٛاوہوکھ یَلہٕ؟ اَسہِ چھُ آرام سان پکُن، پرواے چھُنہٕ، بامبر چھَنہٕ کرٕنۍ۔ أسۍ کرو کالے عمرہ انشاءاللہ، قبوٗل کٔرِن رب العالمین۔ واتو أسۍ مسجد حرامس نِش۔ مسجد منٛز دعا اژنہٕ خٲطرٕ یُس ہیٚچھنٲے رسول اکرم صلی اللہ علیہ وسلم، بسم اللہ والصلاة والسلام علی رسول اللہ، اللہم افتح لی ابواب رحمتک۔ اژو أسۍ مسجد حرامس اندر، پننہِ نظرٕ تھاوو جُکٲیِتھ، پننہِ نظرٕ تھاوو۔ تۄہہِ چھُ گۄڈٕنِکہِ لٹہِ کعبۃ اللہ وٕچھُن۔ کرٛیٚہنہٕ ماز چھُ آسان پھپھراے کران۔ کعبۃ اللہ چھُ اَسہِ گۄڈٕنِکہِ لٹہِ پننیو أچھو۔ ییٚتہِ چھِ أسۍ فوٹوَس پٮ۪ٹھ وٕچھان، مۄنہِ چھِس کران۔ ییٚلہِ وۄنۍ برونٛہہ کنی وٕچھو، انسان چھُ تصورس اندر انان، یہِ چھا پزے، بہٕ چھُسا پزے پننیو أچھو کعبۃ اللہ؟ واللہ العظیم چھُ سُہ منظرٕے الگ آسان۔ کٲنٛسہِ شخصس چھُنہٕ اوٚش دَران کینٛہہ۔ کٔمِس دَرِ؟ کٔمِس دَرِ یُس کعبۃ اللہ برونٛہہ کنہِ وٕچھِ مسجد حرامس اندر؟ سُہ کُس انسان آسہِ ییٚمِس اوٚش روزِ أچھن منٛز؟ کٕہٕنۍ چھُنہٕ آسان۔ پننہِ نظرٕ جُکٲیِتھ پکو أسۍ برونٛہہ۔ بہٕ آسہٕ تۄہہِ برونٛہہ برونٛہہ پکان، تُہۍ پٔکِو مےٚ پتہٕ پتہٕ انشاءاللہ۔ گروپ کِس صوٗرتس اندر پکو أسۍ، واتو أسۍ انشاءاللہ مسجد حرام کِس، یُس اتھ نیٚبٕرۍ کِنۍ گۄڈٕنیُک پور چھُ، کعبۃ اللہ چھُ اکھ پور ڈاوُن۔ اَسہِ چھُ وۄنۍ ہیٚرِ وسُن بۄن۔ بۄن وسو أسۍ بلا تشبیہ، اللہ تعالیٰ کٔرِن معاف۔ ییٚتہِ پٮ۪ٹھ چھُ اَسہِ ہۄت تام پکُن تہٕ تُہۍ وٕچھِو کعبۃ اللہ۔ کعبس کُن نظر ترٲیِتھ یِم تۄہہِ دُعا آسن، تِم مٔنٛگزیو اللہ تعالیٰ ہس۔ ؤنۍزیوس، عرشہِ والہِ، أسۍ چھِ آمٕتۍ قرض دار، آز کٔرزِ سٲنِس قرضس۔ أسۍ چھِ آمٕتۍ گۄناہ گار، آز کٔرزِ سانٮ۪ن گۄناہن۔ أسۍ چھِ آمٕتۍ اولادن ہٕنٛدِ خٲطرٕ، سانٮ۪ن اولادن کٔرزِ ہدایت، سانٮ۪ن بے اولادن سوٗزِ اولاد۔ مٔنٛگزِہوس، منٛگہٕ منٛگ کٔرزِہوس۔ تُہُنٛد منٛگُن تھایہِ قبوٗل ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ کعبۃ اللہس کُن نظر پیٚیہِ، وۄنۍ چھُنہٕ تلبیہ پرُن۔ مرد حضراتن یُس احرام آسہِ لٲگِتھ، احرامٕچ حالت تہِ چھِ تبدیٖل کرٕنۍ، سُہ ہاوٕ بہٕ لاسٹس۔ امہِ پتہٕ چھُ وۄنۍ تۄہہِ واتُن، ژور کوٗنٛجہِ چھِ کعبۃ اللہس۔ اسہِ چھُ واتُن تتھ کوٗنٛجس نِش یتھ اللہ تعالیٰ سُنٛد اسمِ مبارک چھُ لیکھِتھ۔ تتھ چھِ ونان حجر اسود۔ اتے پٮ۪ٹھ کوٚر کعبُک طواف بیان نبی رحمت صلی اللہ علیہ وسلم۔ اکھ طواف چھُ ستن چکرن پٮ۪ٹھ مشتمل۔ اکھ طواف گٔے ستھ چکر کرٕنۍ کعبۃ اللہس أنٛدۍ أنٛدۍ۔ ییٚلہِ تُہۍ حجر اسودس نِش وۄنۍ وٲتِو، تھوڑا چھُ اَسہِ دٔچھُن کُن پکُن، اتہِ آسہِ بھیٖڑ واریاہ، بھیٖڑِ منٛز چھُنہٕ گژھنٕچ ضروٗرت۔ أسۍ واتو انشاءاللہ حجر اسودس نِش۔ پنُن پان، پنُن اتھٕ کرو حجر اسودس کُن، بسم اللہ، اللہ اکبر۔ چونکہ اسلام چھُ ونان تۄہہِ اوسوٕ اتھٕ استلام کرُن، مۄنۍ کرٕنۍ کٲشِر پٲٹھۍ، مگر اتہِ چھِ بھیٖڑ آسان واریاہ زیادٕ، امہِ ساتہٕ چھُنہٕ مُمکِن، أسۍ ہٮ۪کو نہٕ وٲتِتھ کینٛہہ۔ شریعتن چھِ اسہِ یِم چیٖز اجازت دِتمٕتۍ، تُہۍ ہیٚکِو دوٗرے کٔرِتھ بسم اللہ، اللہ۔ اتہِ پٮ۪ٹھ چھُ تۄہہِ وۄنۍ لاگُن کعبۃ اللہُک طواف کرُن۔ یِم تۄہہِ دُعا یاد آسن تِم منٛگِو۔ قرآنِ مجیٖد آسہِ یاد، قرآنِ مجیٖد پٔرِو۔ کٲشِر پٲٹھۍ کرُن منٛگہٕ منٛگ اللہ تعالیٰ ہس، اے رۄبہٕ، بہٕ واتنوتھس یور، وۄنۍ یِم مےٚ حاجات چھِ تِم حاجت کٔرزٮ۪م، میانٮ۪ن غمن کٔرزِ رسٲیی آز۔ سانٮ۪ن پریشٲنین کٔرزِ آز حل پانے۔ دُعا مٔنٛگزیو، مگر یاد چھُ تھاوُن، ییٚلہِ أسۍ حجر اسود پٮ۪ٹھ نیرو، دوٚیِم کوٗنٛج نہٕ کینٛہہ، یُس حطیٖمُک کوٗنٛج چھُ یِوان، بیٛاکھ کوٗنٛج تہِ گوٚو حطیٖمُک، ترٛیٚیِم کوٗنٛج یی، تَتھ چھِ وَنان رُکنِ یمانی۔ رُکنِ یمانیَس تہِ اوس استلام کران محمد عربی صلی اللہ علیہ وسلم۔ اَمہِ ساتہٕ چھِ بھیٖڑ آسان، اَمہِ ساتہٕ گژھو نہٕ أسۍ تُکُن۔ رُکنِ یمانی پٮ۪ٹھ حجر اسودس تام بلا تشبیہ یتھ کوٗنٛجس درمیان نبی رحمت صلی اللہ علیہ وسلم فرماوان، تُہۍ ٲسۍزیو پران، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب۔ بہٕ پرٕ زورٕ زورٕ، تُہۍ پٔرِو مےٚ سۭتۍ سۭتۍ انشاءاللہ۔ ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب۔ کٔرِو تُہۍ گۄڈٕنیُک چکر، بیٚیہِ وٲتِو تُہۍ حجرے، بسم اللہ، اللہ اکبر۔ ییٚلہِ تُہۍ حجرے اسودس نِش دوٚیمہِ لٹہِ، ترٛیٚیِم چکر، ژوٗرِم، پوٗنٛژِم، شیٚیِم، سٔتِم چکر، ییٚلہِ ستھ چکر مۄکلن، بسم اللہ، اللہ، حجرے اسودس سۭتی رژھ کھنڈ یوٗتاہ دوٗر، اتٮ۪ن چھُ کعبۃ اللہُک دروازٕ۔ اتھ چھِ ونان اتھ جایہِ ملتزم۔ کیٛاہ چھِ ونان؟ ملتزم۔ اتھ جایہِ فرمو نبی اکرم صلی اللہ علیہ وسلم، یُس کعبۃ اللہس اتھ جایہِ چِمٹِتھ دعا منگہِ، أتی کرٮ۪س قبول رب العالمین۔ وٕچھِو عظمت تہٕ وقار۔ یُس کعبۃ اللہ کِس دروازس نِش لٲرِتھ گژھِ کٲشِر پٲٹھۍ کعبس، پتہٕ کرِ دعا عرشہِ وٲلِس آگس، أتی کرٮ۪س اللہ تعالیٰ دعا قبول۔ ستھ چکر ییٚلہِ تُہۍ مۄکلٲیِو، أتھۍ کعبہٕ کِس دروازس آیہِ وٕچھِو تُہۍ ہوٚت تام رژھ کھنٛڈ جاے یَلہٕ، اتٮ۪ن وٕچھِو تُہۍ پتہٕ اکھ سُنہری رنگُک، گولڈن کلرُک اکھ گُمبد بنٲیِتھ۔ اتھ اندر چھِ سۄ کٔنۍ نصب، یتھ کھٔسِتھ اوس ابراہیم علیہ الصلوۃ والسلام کعبۃ اللہ تعمیٖر، اور اتھ کنہِ پٮ۪ٹھ چھِ پایہِ مبارکن ہٕنٛدۍ نشان حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدۍ۔ أسۍ وٕچھو یہِ کٔنۍ انشاءاللہ۔ امہِ پتہٕ نیرو أسۍ، اسہِ چھُ حُکم آمُت ستھ چکر کٔرِتھ، "واتخذوا من مقام ابراہیم مصلیٰ"۔ تُہۍ پٔرۍزیو مقام ابراہیمس نِش زٕ رکعت، اتٮ۪ن ہٮ۪کو نہٕ پٔرِتھ کینٛہہ۔ کیٛازِ حظ؟ اتہِ چھِ بھیٖڑ آسان واریاہ۔ امے آیہِ نیرو أسۍ پتھ کُن۔ اتٮ۪ن چھِ آسان بیریَر لٲگِتھ، رز گٔنڈِتھ، رزِ اپور کُن تٔرِتھ پرو أسۍ زٕ زٕ رکعت نماز۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم، فرمووُکھ، یِمن دۄن رکعتن اندر پٔرِو گۄڈنِچ قل یا ایھا، دوٚیمہِ رکعت منٛز پٔرِو قل ھو اللہ، سورہ فاتحہ پتہٕ، یِتھ پٲٹھۍ أسۍ نماز پران چھِ گرِ، پرو أسۍ زٕ زٕ رکعت نماز۔ اتی نیرو أسۍ ہنا پتھ پہن، اتٮ۪ن چھُ لیکھِتھ الی السعی، یعنی تۄہہِ چھُ وۄنۍ سعی کُن گژھُن، صفا مروہ کُن گژھُن، مگر امہِ برونٛہہ چھِ اتٮ۪ن کین لٔگِتھ۔ کینن اندر چھُ زمزم۔ کیٛاہ چھُ؟ اسہِ چھُ زمزم چیوٚن۔ کوتاہ چمو؟ یہِ چھُ کائناتُک وٲحد سُہ آب، یُس چنس پٮ۪ٹھ ییٚمہِ کِس مقصدس خٲطرٕ چمو، اللہ تعالیٰ کرِ سُہ مقصد پوٗرٕ۔ تُہۍ مٔنٛگزیوس عرشہِ والہِ، اسہِ چھِ أنٛدروٗنی بٮ۪مٲرۍ، اسہِ چھِ روحٲنی بٮ۪مٲرۍ، از کٔرۍزِ سانٮ۪ن بٮ۪مارٮ۪ن علاج۔ اللہ تعالیٰ کرِ شفا یاب انشاءاللہ۔ کلس تراوو، کھۄرن تراوو، پرواے چھُنہٕ، کٕہٕنۍ پرواے چھُنہٕ۔ پننِس کلس تہِ تراوو، جسمس متھو، بٕتھِس متھو، کِہیٖنۍ پرواے چھُنہٕ۔ زٕ ترٛےٚ گِلاس چمو زمزم، مگر خیال چھُ تھاوُن، اتٮ۪ن یِم زمزم کین لٔگِتھ آسن، اتہِ چھِ آسان واریاہ کین، دۄن ترٛٮ۪ن کینن آسہِ لیکھِتھ بِلیو کلرٕ سۭتۍ، not cold. امہِ ساتہٕ چھُ اسہِ یِہوے زمزم چیوٚن۔ وۄنۍ ؤنِو کیازِ؟ طواف کران کران آسہِ اسہِ عٲرق آمُت۔ اگر اسہِ ہُنٛدُر زمزم چیوٚو، تمہِ سۭتۍ چھُ بظٲہِر باسان، ہے، کرٛیٚہن ماز چھُ شیہلان، مگر تمہِ سۭتۍ پیٚیہِ بٮ۪مار انسان، چھٲتۍ گژھِ یکدم خراب۔ ییٚلہِ انسانس جسم آسہِ گرم، پٮ۪ٹھ ترٛاوہوس ہُنٛدُر آب، یہِ گژھِ بٮ۪مار۔ لہذا چھُنہٕ ہُنٛدُر زمزم امہِ ساتہٕ چیوٚن۔ امہِ ساتہٕ کیٛاہ، بہٕ ونہٕ پوٗرٕ سفرس منٛز چھُنہٕ ہُنٛدُر زمزم چیوٚنُے۔ اتھ چھُ آسان لیکھِتھ بِلیو کلرٕ سۭتۍ not cold, یِہوے زمزم چمو انشاءاللہ۔ زمزم چٮ۪تھ چھُ اسہِ پرُن ابدأ بما بدأ اللہ بہ۔ أسۍ چھِ تتے پٮ۪ٹھ سٹارٹ کران ییٚمیُک تذکر اللہ تعالیٰ ہن، ان الصفا والمروة من شعائر الله فمن حج البيت او اعتمر فلا جناح عليه ان يطوف بهما فمن تطوع خيرا فان الله شاكر عليم۔ اتٮ۪ن چھِ رژھ کھنٛڈ چڑٲے، أتھۍ چھُ ہیوٚر کھسُن، واتو أسۍ صفا پہاڑی پٮ۪ٹھ۔ کوٚت واتو؟ یتھ صفا پہاڑی پٮ۪ٹھ، صفا تہٕ مروہس درمیان ژھٹھ ژھٹھ ٲس کران اکھ موج، ییٚمۍ سُنٛد ناو اوس ہاجرہ علیہا، یۄس بے آب و گیا وادی اندر ترٛٲو ابراہیم علیہ الصلوۃ والسلامن۔ ییٚلہِ پنُن عیال ترٛووُن، پنٕنۍ خاندارِنۍ، پنُن نیٚچُو ترٛووُن اسماعیل علیہ الصلوۃ والسلام، دۄدٕ چووُن بچہِ، کِہیٖنۍ چھُنہٕ ونان ابراہیم علیہ الصلوۃ والسلام۔ خاندارِنۍ چھس دپان، ہے، أسۍ کس ترٛٲیِتھ ییٚتہِ؟ اسہِ کُس چھُ ییٚتہِ؟ یہِ چھُنہٕ کِہیٖنۍ ونان۔ یہِ چھِ ونان خاندارِنۍ، أیأمرک ربک؟ اے ابراہیم، کیٛاہ یہِ چھُ ژےٚ اللہ تعالیٰ سُنٛد حُکم؟ آ، یہِ چھُم رۄبہٕ سُنٛد حُکم۔ آبہٕ مشکا سۭتۍ ییٚلہِ آبہٕ مشک مۄکلے، دۄد چنٕچ جاے گٔے خۄشک ہاجرہ علیہا السلامس۔ یہِ چھِ صفا پہاڑی پٮ۪ٹھ کھٔسِتھ دِوان نظر، ہے، یورٕ ما آسہِ کانٛہہ؟ اتہِ پٮ۪ٹھ گژھان مروہ پہاڑی کُن، اتھ درمیان دور تُلان، دپان، بچس تہِ گژھٮ۪م نہٕ نۄقصان واتُن، ییٚتہِ نہٕ بچس کانٛہہ نِیَن۔ یہِ چھُ دور تُلان۔ أمۍ سٕنٛز یہِ دور آیہِ، أمۍ سٕنٛز یہِ بے قرٲری آیہِ تیٖژاہ پسنٛد رۄبِ کائناتس، یُس نہٕ دور تُلہِ صفا مروہس درمیان، نہ کرٮ۪س حج قبول رب العالمین، نہ کرٮ۪س عمرہ قبول۔ اللہ اکبر۔ وٕچھِو عظمت تہٕ وقار۔ اتھ چھِ سبز لایٹ بلا تشبیہ ییٖتِس ہانہِ لٲگِتھ۔ اتھ درمیان چھِ مرد حضراتن دو تُلٕنۍ، زورٕ زورٕ پکُن۔ مستورات پکن پننِس رفتارس اندر، یِمن چھُنہٕ اجازت دو تُلنُک۔ یہِ چھُ مردن خٲطرٕ۔ اسہِ چھِ دو تُلٕنۍ۔ صفا پٮ۪ٹھ چھُ نیرُن مروہ پہاڑی کُن۔ صفا پٮ۪ٹھ مروہ، یہِ گوٚو اکھ چکر برابر۔ یہِ گوٚو اکھ چکر۔ مروہ پٮ۪ٹھ صفا واپس، یہِ گٔے زٕ چکر۔ مگر یاد چھُ تھاوُن، ییٚمہِ ساتہٕ أسۍ صفا پہاڑی پٮ۪ٹھ کھسو، امہِ ساتہٕ چھُ دعا کرُن، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء، لا الہ الا اللہ وحدہ، انجز وعدہ ونصر عبدہ وہزم الاحزاب وحدہ۔ تۄہہِ منٛز کۭتیاہن آسہِ یہِ دعا یاد؟ دٔپِو، مےٚ باسان کٲنٛسے نہٕ، الا ماشاء اللہ۔ یہِ دعا ہیٚکِو تُہۍ تیٚلہِ پٔرِتھ، ییٚلہِ تُہۍ گایڈس سۭتۍ روٗزِو، ژھۄٹٮ۪ن لفظن منٛز۔ گایڈ پرِ زورٕ زورٕ، تُہۍ پٔرِہوس پتہٕ پتہٕ۔ بہٕ پرناوہو، تُہۍ پٔرِو۔ یہِ دعا چھُ ترٛیٚیہِ لٹہِ کرُن۔ کٔژِ لٹہِ؟ صفا پہاڑی پٮ۪ٹھ تہِ، مروہ پہاڑی پٮ۪ٹھ تہِ۔ صفا پٮ۪ٹھ مروہ اکھ چکر، مروہ پٮ۪ٹھ صفا۔ یِتھے کٲٹھۍ گوٚو صفا پٮ۪ٹھ مروہ ترٛیٚیِم، مروہ پٮ۪ٹھ صفا ژوٗرِم، صفا پٮ۪ٹھ مروہ پوٗنٛژِم، مروہ پٮ۪ٹھ صفا شیٚیِم، صفا پٮ۪ٹھ مروہ سٔتِم۔ یِم چھِ ستَے چکر کرٕنۍ۔ بعض اوقاتن اندر مسلمان یہِ گژھان یورٕ صفا پٮ۪ٹھ مروہ، مروہ پٮ۪ٹھ صفا، دپان یہِ گوٚو اکوے چکر۔ یِم چھِ اکوے چکر، یِم چھِ زٕ چکر مُجرا۔ سٔتِم چکر مۄکلہِ اَسہِ مروہ پہاڑی پٮ۪ٹھ۔ کتہِ مۄکلہِ؟ مروہ پہاڑی کِنی چھُ اَسہِ نٮ۪بر نیرُن۔ نٮ۪بر ییٚلہِ أسۍ نیرو، مرد حضرات آسن یِکوَٹَے، مستورات تہِ آسن یِکوَٹَے۔ اَمہِ پتہٕ چھُ وۄنۍ ٲخری چیٖز اَسہِ عمرہس اندر، سُہ گوٚو مس کاسُن۔ اَتہِ چھِ آسان واریاہ یِوان، حاجی صاحب بال کاٹنے ہیں، حاجی صاحب حلق کرنا ہے۔ یِم چھِ آسان اَپٲرۍ یِم۔ أسۍ گژھو یِمن سۭتۍ، ییٚلہِ أسۍ 5-10 مسلمان یِکوَٹَے روزو، تیٚلہِ رَٹن یِم 5 ریال۔ کوتاہ؟ اگر وۄنۍ کانٛہہ شخص الگ گژھِ، دَپہِ، "نہ حظ، مےٚ تَگہِ نہ"، أمِس دَپن یِم 10 ریال دِ۔ 10 ریال گٔے ییٚتہِ کم و بیش 250 رۄپیہِ۔ کوتاہ؟ کٲشُر چھُ دَپان، "ہے، ٹِنہِ کرنَس دِمہ بہٕ 250، یہِ گٔے قیامت۔" اَمہِ ساتہٕ چھُنہٕ یہِ سونٛچُن، اَمہِ ساتہٕ چھُنہٕ یہِ سونٛچُن حٲج صٲبو کینٛہہ۔ ییٚلہِ أسۍ یِکوَٹَے روزو، جماعتس اندر چھُ شرف تھوٚومُت اللہ تعالیٰ ہن۔ ییٚلہِ أسۍ یِکوَٹہٕ روزو، تیٚلہِ رَٹن یِم پانٛژَے پانٛژَے ریال۔ اَمہِ ساتہٕ چھُ اَسہِ حلق کَرُن، پَنُن پان آزاد، احرام چو پابندیو تل آزاد کَرُن۔ حلق کَرو، یِم میانہِ ماجہِ ہمشیر چھِ، یِم گژھن ڈائریکٹ پننِس ہوٹلس پٮ۪ٹھ۔ پتہٕ سۄمبراین سورُے مس اور اتھ مستس رٹن یِم أکِس اونٛگجہِ گنڈس برابر تہٕ یِہوٚے ژٹن أکِس اکھ تہٕ یِہُنٛد عمرہ تہِ گوٚو۔ امہِ پتہٕ ہٮ۪کو أسۍ لباس بدلٲیِتھ، سرٛان کٔرِتھ، صابن مٔتھِتھ، مُشُک مٔتھِتھ، مستوٗرات ہیٚکن نہٕ مُشُک مٔتھِتھ۔ امہِ پتہٕ لاگو أسۍ پنُن لباس یُس اسہِ سۭتۍ آسہِ۔ امہِ پتہٕ چھِ اسہِ پرنہِ وۄنۍ نٮ۪ماز۔ أکِس دۄن دۄہن پرو أسۍ نٮ۪ماز، کیٛاہ آسہِ شیڈول تہِ ونو أسۍ انشاءاللہ۔ تمہِ پتہٕ یِیہِ تۄہہِ کالے وننہٕ، حٲج صٲب، صُبحس روٗزِو چاے چٮ۪تھٕے یوت ریڈی، اسہِ چھُ گژھُن زیارتن، اسہِ چھُ گژھُن غارِ حرا، مکۃ المکرمس اندر، غارِ ثور۔ مگر امہِ ساتہٕ ہٮ۪کو نہٕ أسۍ نہ غارِ حرا کھٔسِتھ، نہ ہٮ۪کو غارِ ثور کھٔسِتھ۔ یاد تھٲیزیو، ییٚتہِ نہٕ کانٛہہ حٲج صٲب دپہِ، نہ حظ، بہٕ کیٛاہ مانَے، بہٕ کھسَے۔ یہِ چھُنہٕ بسہِ وول پرٛاران۔ امہِ خٲطرٕ چھُ اسہِ انفرٲدی طور پتہٕ گژھُن۔ گٲڑۍ کرو نٮ۪برٕ کنہِ، سُہ ہیٚیہِ 5-5 ریال، رِٹٲرنس منٛز ہٮ۪وان 10 ریال۔ سُہ پرٛارِ برابر 3 گنٹن، ژےٚ کیٛازِ لگنی نہٕ 4 گنٹہٕ تہِ، سُہ پرٛارِ برابر، پتہٕ انہِ ژےٚ واپس برابر حرم تام۔ أسۍ گژھو زیارتن، غارِ حرا، غارِ ثور، میدانِ عرفات، مزدلفہ، مسجدِ نمرہ، یِم سٲری چیٖز وٕچھِو تُہۍ انشاءاللہ۔ مسجدِ مشعر الحرام، سۄ جاے وٕچھِو تُہۍ ییٚتٮ۪ن ابراہیم علیہ الصلوۃ والسلام اسماعیل علیہ السلام ہیٚتیٛاو ذبح کرُن، سۄ جاے تہِ۔ طیرا ابابیل، یُس ابرہہ آیاو کعبۃ اللہس حملہٕ کرنہٕ خٲطرٕ، اللہ تعالیٰ ہن سوٗز جانور، یِمو یِمن تِم کنہِ ترٛایہِ، یِمن ایٹم بم بنے، سۄ جاے تہِ۔ یِم سٲری چیٖز وٕچھِو تُہۍ انشاءاللہ زیارتن اندر۔ امہِ پتہٕ یی تۄہہِ بیٛاکھ آرڈر، اسہِ حظ چھُ گژھُن جرانہ تہِ۔ جرانہس متعلق چھُ آمُت، یہِ چھُنہٕ میٖقات کینٛہہ، یہِ چھُنہٕ میٖقات، البتہٕ یِم مکس منٛز آسن، یِم مکس منٛز رُکِتھ آسن، یِم ہیٚکن جرانہ گٔژھِتھ، تتہِ احرام لٲگِتھ، پتہٕ بیٚیہِ عمرہ۔ رسول اکرم صلی اللہ علیہ وسلم درٛایہِ مکۃ المکرمہ منٛز، پتہٕ گٔے جرانہ، اتہِ لوگُکھ احرام، پتہٕ کوٚرُکھ عمرہ۔ علماء مفسر چھِ دِوان، علماء محدث چھِ دِوان اجازت، یُس مکس منٛز رُکِتھ آسہِ، یہِ ہسا ہیٚکہِ آرام سان جعرانہ گٔژھِتھ، اتہِ احرام گٔنڈِتھ، پتہٕ کٔرِتھ عمرہ۔ وۄنۍ دپہِ کانٛہہ حٲج صٲب، نہ حظ، بہٕ کرٕ ہا نہٕ، پرواے چھُنہٕ کینٛہہ، پرواے چھُنہٕ۔ تُہۍ ہیٚکِو مٲلۍ سٕنٛدِ طرفہٕ، ماجہِ ہٕنٛدِ طرفہٕ کٔرِتھ عمرہ، یِم گُزریمٕتۍ آسن۔ کٔرِو تُہۍ اتہِ پٮ۪ٹھ دوٚیِم عمرہ۔ کٔژِم؟ دوٚیِم عمرہ۔ امہِ پتہٕ آسہِ اسہِ انشاءاللہ طائف گژھُن۔ طائفہٕ پٮ۪ٹھ چھُ یِوان میٖقات، یُس بیان کوٚر رسول اکرم صلی اللہ علیہ وسلمو طائف والٮ۪ن خٲطرٕ، قرن المنازل۔ قرن المنازلس اندر گنڈو أسۍ سٲری مرد بیٚیہِ احرام، بیٚیہِ کرو أسۍ عمرہ تِتھے پٲٹھۍ یِتھ کٲٹھۍ اَسہِ گۄڈٕنیُک عمرہ۔ امہِ پتہٕ یی اَسہِ، کٔژ عمرہ گٔے یِم؟ گٔے ترٛےٚ۔ ژوٗرِم عمرہ یی ترٛہمِس گروپس، یُس سون گروپ چھُ ترٛہِم۔ اتھ چھُ اَسہِ مدینہ پٮ۪ٹھ واپس یُن مکہ۔ اَسہِ یی بیٛاکھ یہِ حظ عمرہ کرنہٕ خٲطرٕ اجازت دِنہٕ، یُس أسۍ مسجد نبوی اندر مدینہ نٮ۪بر نیرو۔ ذوالحلیفہ چھِ اتھ میٖقاتس ونان، اتہِ گنڈو أسۍ احرام، امہِ پتہٕ کرو أسۍ کٔژِم عمرہ؟ ژوٗرِم عمرہ۔ أکِس سفرس منٛز کٔژ عمرہ کٔرِو؟ پٔرِو الحمدللہ۔ یہِ چھِ عظمت۔ أکِس سفرس منٛز کٔرِو تُہۍ ژور عمرہ۔ یِم وۄنۍ 31مہِ چھِ، تِم کرن ترٛےٚ عمرہ، کم و بیش، زیادٕ کھۄتہٕ زیادٕ یوٗتاہ خۄش گژھٮ۪کھ تیوٗتاہ ہیٚکن۔ امہِ پتہٕ چھُ اَسہِ وۄنۍ مکۃ المکرمہ پٮ۪ٹھ گژھُن۔ تِمن تہِ چھُ یُن، بے ادبی معاف، تِمن تہِ چھُ یُن انشاءاللہ مدینہ پٮ۪ٹھ مکہ واپس، چوٗنٛکہِ سُہ چھُ رٮ۪تس گروپ، مےٚ ٲس غلط فہمی، سُہ چھُ 21 دۄہن۔ سُہ چھُ رٮ۪تس، تِمن تہِ چھُ مدینہ پٮ۪ٹھ واپس یُن، تِمن تہِ یِن کٔژ عمرہ؟ ژور عمرہ، الحمدللہ۔ امہِ پتہٕ چھُ اَسہِ وۄنۍ گژھُن مکۃ المکرمہ پٮ۪ٹھ مدینہ منورہ۔ حج تہٕ عمرہ چھُ سورُے مکس منٛز، مگر سانہِ دِلُک قرار چھُ مدینس منٛز۔ سانٮ۪ن دِلن ہُنٛد سکوٗن چھُ مدینہ منورس اندر۔ اکھ حرمِ کعبہ، بیٛاکھ تتیُک حرمِ مبارک۔ یتھ مولوی انورن ووٚن رحمت اللہ، دوٚپُن، اکھ حرمِ کعبہ، بیٛاکھ تتیُک حرمِ مبارک۔ از شاہِ رسالت چھُ فرمان مدینس۔ تتہِ کیٛاہ حظ؟ حٲج صٲب، دپُس، تتھ منٛز چھُ تامتھ ڈاپھ ترٲوِتھ صادق المصدوق۔ قبرِ مبارکس اندر محمد رسول اللہ۔ سلام کرہوس، سلام دِن جواب نبی اکرم صلی اللہ۔ أسۍ بوزو نہٕ، مگر سانہِ سلام دِن تِم مدینہ منورہ وٲتِتھ، روضِ پاکٕچ زیارت کٔرِتھ، انشاءاللہ سلام گُزٲرِتھ، سانہِ سلام دِن جواب محمد عربی صلی اللہ علیہ وسلم۔ یہِ کۭژاہ عظمت چھِ، ییٚمِس سلام دی جواب رسول اکرم صلی اللہ علیہ وسلم۔ اور واتُنُے چھُ خۄش قسمتی۔ تتھ منٛز چھُ تامتھ ڈاپھ ترٲوِتھ صادق المصدوق، تا روزِ جزا عزتُک برہان مدینس۔ سون چھُ ایمان، سون چھُ اعلان، سُے رہنما، سُے پیشوا، سُے سون مذہب دار۔ از کبریا سُے رحمتُک باران مدینس۔ اتہِ اوس مدینس اندر تپھ کھسان، اتھ ٲسۍ ونان تپلد شہر، اتھ ٲسۍ ونان یثرب۔ ییٚلہِ اور نیوٗ تشریف رسول اکرمن صلی اللہ علیہ وسلم، پتہٕ پیوٚوُس ناو مدینۃ النبی، مدینہ طیبہ، پاک شہر۔ بلکہ کوٚر دعا نبی رحمتن صلی اللہ علیہ وسلم، اے ربا، سٲنِس دِلہِ مبارکس اندر تراو مدینُک محبت، یوٗتاہ محبت اسہِ مکُک اوس، او اشد بمکہ، بلکہ تراو مکہ کھۄتہٕ زیادٕ محبت مدینُک۔ اور از تہِ چھُ اہلِ ایمانن مدینُک زیادٕ محبت۔ بمقابلہ مکہ، اتہِ چھُ سکوٗن تہٕ قرار۔ اتہِ اگر صُبحس 7 بجہِ، 6:30 چھِ نماز، اگر تُہۍ 5 منٹ یا 5 منٹہِ پٮ۪ٹھ 6 تہِ ؤتھِو، تیٚلہِ تہِ دِیِو آرام پروردگار۔ نمازِ منٛز چھِ تیٚلہِ تہِ آسان ٹھۄلہٕ گژھان، نِندٕر کھسان۔ اتہِ چھُ سکوٗن، کلام کرنہٕ لحاظ، وۄتھنہٕ بیہنہٕ لحاظ، مایِک سسٹمس اندر۔ اتہِ چھنہٕ بے ادبی کرٕنۍ، زورٕ کلام کرٕنۍ، اتہِ چھنہٕ زورٕ کلام کرٕنۍ۔ سُے رہنما، سُے پیشوا، سُے سون مذہب دار۔ از کبریا سُے رحمتُک باران مدیٖنس۔ أسۍ کیٛاہ گژھان کرنہِ اور؟ مسجد نبوی وٕچھنہِ گژھان یا مُسلمان۔ فٲنی بنیمٕتۍ فان جانو پان مدیٖنس۔ أسۍ گژھو مدیٖنہ، مسجد نبویس اندر اکھ نماز پرنس ساسن نمازن ہُنٛد ثواب۔ اتہِ چھُ بالکل ہوٹل آسان نزدیٖک، زیادٕ کھۄتہٕ زیادٕ لگن 3 منٹ، 4 منٹ، یُتُے چھُ لگان اتہِ۔ أسۍ پرو مسجد نبویس اندر نماز، اتہِ یِم زیارت، ساروی کھۄتہٕ عظیٖم زیارت۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "ما بین بیتی و منبری روضۃ من ریاض الجنۃ۔" مسلمانو، میانہِ حجرے مبارکہٕ پٮ۪ٹھ میٲنِس منبرِ مبارکس تام یُس یہِ زٔمیٖنُک ٹُکڑٕ چھُ، یہِ چھُ جنت کیو باغو اندر۔ اللہ اکبر۔ ییٚلہِ اتہِ پرِ مسلمان نماز، زن چھُ پران جنتس منٛز نماز۔ رۄبا، اسہِ تھٲیزِ صحیح سلامت۔ رۄبا، اسہِ دیٖزِ نماز پرنُک توفیق۔ آمین یا رب العالمین۔ امہِ پتہٕ اتہِ عظیٖم زیارت، سۄ گٔے مدینہ وٲتِتھ یۄس گۄڈٕنِچ مسجد کٔر تعمیٖر رسول اکرم صلی اللہ علیہ وسلمو، سۄ گٔے مسجد قباء۔ مسجد، اور تہِ نِمہو تُہۍ انشاءاللہ، اور تہِ نِمہو۔ مسجد قباہس اندر زٕ رکعت نماز پرنس فرمو رسول اکرم صلی اللہ علیہ وسلمو، ییٚمۍ اتہِ زٕ رکعت نماز پرِ، یوٗتاہ عمرہ کرنس ثواب، تیوٗتاہ چھُس یِمن دۄن رکعتن ثواب۔ اللہ اکبر۔ برابر تیوٗتاہ ثواب، یوٗتاہ عمرہ کرنس ثواب۔ عمرہس اندر چھُ مشقت، احرام کِس حالتس اندر واریاہن چیٖزن ہُنٛد خیال تھاوُن۔ ییٖتِس کالس نہٕ مس کاسہِ، تیٖتِس کالس گژھِ نہٕ آزاد۔ طواف کرِ، زٕ رکعت نماز پرِ، سعی کرِ، مس کاسہِ۔ مگر وٕچھِو عظمت تہٕ وقار مدیٖنس۔ یتھ مسجد متعلق فرمو قرآن مجیدن، "لمسجد اسس علی التقوی"، امہِ مسجد ہٕنٛز بُنیاد چھِ آمٕژ تقوی کِس پٮ۪ٹھ تراونہٕ، تقواہس پٮ۪ٹھ۔ اتہِ تہِ پرو أسۍ نماز۔ امہِ بغٲر چھِ سبع مساجد، خندق، ییٚتہِ خندق لوٚڑ رسول اکرمن صلی اللہ علیہ وسلم، اتٮ۪ن چھِ وٕنکیٚنس ستھ مسجد بنٲیِتھ۔ کٔژ؟ تتھ تتھ جایہِ ییٚتٮ۪ن خٲمہٕ اوس رسول اکرم صلی اللہ علیہ وسلمس، تتٮ۪ن چھِ مسجد بنٲیِتھ۔ سلمان الفارسی سٕنٛز مسجد، اتٮ۪ن چھِ مسجد خندق بنٲیِتھ۔ یہِ امِچ زیارت تہِ کرو أسۍ انشاءاللہ۔ اتہِ یِم تہِ زیارت آسن، امہِ بغٲر عظیٖم زیارت، سُہ گوٚو میدانِ احد، ییٚتہِ اسلامس تہٕ کفرس درمیان دوٚیِم جنگ گوٚو، ییٚتہِ 70 صحابی گٔے شہیٖد۔ کۭتیاہ؟ 70 صحابی۔ امِچ زیارت تہِ کرو انشاءاللہ۔ جبل رماة تہِ وٕچھو، یتھ جبلس پٮ۪ٹھ، یتھ پہاڑس پٮ۪ٹھ 50 تیٖر انداز ٲسۍ تھٲمٕتۍ رسول اکرم صلی اللہ علیہ وسلمو۔ جبل احد تہِ وٕچھو، یتھ احدس متعلق فرمو نبی رحمت صلی اللہ علیہ وسلمن، فرمووُکھ، سُہ چھُ اسہِ محبت کران، أسۍ چھِ محبت کران اتھ پہاڑس سۭتۍ۔ اللہ اکبر۔ امہِ بغٲر چھُ اسہِ میدانِ بدر وٕچھُن، ییٚتہِ اسلامس تہٕ کفرس درمیان چھُ گۄڈٕنیُک جنگ گوٚمُت، تتھ چھِ جنگِ بدر ونان۔ اتہِ گٔے 14 صحابہٕ صٲب شہیٖد۔ کۭتیاہ؟ ییٚتٮ۪ن نبی اکرم صلی اللہ علیہ وسلم سُنٛد خۭمے مبارک اوس، اتٮ۪ن چھُ وٕنکیٚنس عظیٖم شان مسجد بنٲیِتھ۔ اتھ مسجد چھُ ناو مسجد عریش۔ مسجد، اتہِ تہِ پرو أسۍ نماز۔ دٔپِو انشاءاللہ۔ یِمن سارنٕے چیٖزن ہٕنٛز زیارت کٔرِتھ، امہِ پتہٕ ییٚمِس شاپنگ آسہِ کرٕنۍ، کھٔزٕر آسن انٕنۍ، تِم انو مدینہ منورس اندر۔ اتہِ چھِ منڈی آسان، باقٕے باقٕے چیٖز، مگر گایڈ گژھِ نیُن سۭتۍ، کیازِ تۄہہِ چھِ آسان ناتجربی، گایڈس چھِ آسان پتہٕے۔ یِم چھِ ہاوان کھٔزٕر تلہٕ، ہووُکھ کھٔزٕر بۄہرۍ یا ٹھیلہٕ ہووُکھ، تتھ آسن تلہٕ بٔرِتھ صاف، أنٛدرٕ آسن کیٚمۍ دار۔ ییٚلہِ تۄہہِ گایڈ آسہِ سۭتۍ، أمِس چھُ آسان تجرُبہٕ، گایڈ دی نہٕ تٔمِس غلط کرنہٕ، سُہ دی تۄہہِ انشاءاللہ اصل، تاکہِ تورٕ واپس یِتھ تہِ گژھن نہٕ پتہٕ نہ رشتہٕ دار نہ ہمسایہِ شکایت کرٕنۍ۔ امہِ پتہٕ ییٚلہِ أسۍ اتہِ تُلو، مگر وزنُک چھُ تھاوُن خیال۔ پرٛٮ۪تھ کٲنٛسہِ فردس یُس وزن آسہِ الاوُڈ ایز پر ٹکٹ، 2-2 کِلوٗ گژھن کمٕے آسٕنۍ، زیادٕ گژھِ نہٕ آسُن۔ تمہِ سۭتۍ چھُ تفریٖق وۄتھان پتہٕ گایڈس تہِ تہٕ پننِس پانس تہِ۔ پرُس اوس اسہِ حاجن دۄن ترٛٮ۪ن وزن علاوٕ، تِم ٲسۍ زٕ زٕ ماجہِ پٔتھٕر، تِمن پیوٚو پتہٕ اکھ اکھ زمزم کین ترٛاوُن تتے۔ دوٚپُکھ، پلو کڑہاو، نہ حظ، پلو ہٮ۪کو نہٕ وۄنۍ ترٛٲیِتھ، کھٔزٕر ژھٕنہاو ترٛٲیِتھ، تتہِ کیٛاہ دِمو پتہٕ توٚبرُک رِشتس؟ لہذا ترٛاوو أسۍ زمزمٕے ییٚتے، تہِ تہِ گژھِ نہٕ پتہٕ گژھُن۔ پتہٕ پیٚیہِ کانٛہہ چیٖز تٔتھی ترٛٲیِتھ ژھٕنُن، اللہ تعالیٰ کٔرِن رحم۔ کِلوٗ تُلو کمٕے، 2 کِلوٗ تُلو کمٕے، تاکہِ پریشٲنی گژھِ نہٕ۔ اورٕ ییٚلہِ أسۍ واپس نیرو انشاءاللہ، برابر گژھِ تِتھے کٲٹھۍ جدہ وٲتِتھ اِمگریشن، یِتھ کٲٹھۍ أسۍ یورٕ گژھنہٕ جدہ وِزِ اِمگریشن، اتہِ چھُ اَسہِ پنُن سامان ترٛاوُن۔ یُس لگیج آسہِ بوٚڑ، آسہِ بانہٕ، یہِ حظ بیگ سون، سُہ گژھِ امہِ پتہٕ جہازس منٛز۔ ہینڈ بیگ تُلو أسۍ پانس سۭتۍ، ہینڈ بیگ تُلو پانس سۭتۍ تہٕ نیرو أسۍ انشاءاللہ اِمگریشن کٔرِتھ۔ یِم ترٛاون اتہِ بیٛاکھ سیٖل۔ 21 دۄہہِ بعد، 20 دۄہہِ بعد یا رٮ۪تۍ بعد حظ درٛاو یہِ حٲج صٲب ییٚتہِ سعودی عربہٕ پٮ۪ٹھ وۄنۍ واپس گرٕ کُن۔ سمجھ چھا یِوان؟ کھٔسِو تُہۍ اتہِ جہازس انشاءاللہ، وٲتِو تُہۍ دہلی۔ دہلی چھُ مگر وۄنۍ سامان واپس رٹُن، چوٗنٛکہِ اورٕ یِتھ چھِ اسہِ ییٚتہِ پنٕنۍ گورنمنٹ کران چیک۔ أمۍ ما چھُ کانٛہہ تیُتھ سامان اوٚنمُت یتھ أمِس ٹیکس کھسہِ، تیٚلہِ چھُ تتھ ٹیکس برُن۔ یہِ چھُ سکینرس اندر گژھان، اتھ گژھِ سکین سٲرسٕے۔ امہِ پتہٕ رٔٹِو تُہۍ پنُن سامان، بیٚیہِ ترٛٲیِو تُہۍ یہِ سامان واپس جہازس اندر۔ کھٔسِو تُہۍ اتہِ دہلی ایئرپورٹ تہِ پننِس جہازس، اتہِ پٮ۪ٹھ واتہِ سرینگر جہازٕ انشاءاللہ۔ پرو أسۍ سٲری الحمدللہ۔ اتہِ پٮ۪ٹھ آسن أسۍ پنٕنۍ پنٕنۍ گرِکۍ پرٛاران انشاءاللہ۔ اللہ تعالیٰ ہس منٛگو، اے عرشہِ والہِ، أسۍ چھِ منٛگان چانہِ دربار، یُس اسہِ یہِ سفرٕچ نیت چھِ کٔرمٕژ، عرشہِ والہِ، اسہِ تھٲیزِ صحیح سلامت۔ رۄبا، اسہِ تھٲیزِ کۄٹھٮ۪ن ہُنٛد ہوش تہٕ أچھن ہُنٛد گاش باقٕے۔ عرشہِ والہِ، اسہِ دیٖزِ زیادٕ عبادت کرنُک توفیق۔ عرشہِ والہِ، أسۍ چھِ منٛگان، یِم أسۍ دعا تتہِ منٛگو، تِم سٲری دعا کٔرزِ قبوٗل۔ رب العالمین، أسۍ چھِ منٛگان، سانٮ۪ن گۄناہن کٔرزِ مغفرت، سانٮ۪ن عیبن کٔرزِ پردٕ پوشی، سانہِ ہم تہٕ غم کٔرزِ دوٗر، سٲنۍ پریشٲنی کٔرزِ دوٗر۔ عرشہِ والہِ، آسہِ نہٕ کانٛہہ یتھ مجلسہِ اندر تہِ ییٚمِس نہٕ کانٛہہ نتہٕ کانٛہہ پریشٲنی آسہِ۔ اے پریشٲنی دوٗر کرن والہِ رۄب، سانہِ پریشٲنی کر دوٗر۔ عرشہِ والہِ، سانہِ پریشٲنی کر دوٗر۔ کورِ مالٮ۪ن پردٕ پوشی، گوٚبرٕ مالٮ۪ن پردٕ پوشی۔ عرشہِ والہِ، بے اولادن اولاد، اولادِ صالح کرُکھ عطا، اولادِ نرینہ کرُکھ عطا۔ رۄبا، اسہِ یژھ بار بار اور واتُن، سانٮ۪ن اولادن یژھ، سانٮ۪ن رشتہٕ دارن یژھ، سانٮ۪ن احبابن اقاربن یژھ۔ عرشہِ والہِ، أسۍ چھِ منٛگان چانہِ دربار، یِمن نہٕ کانٛہہ منٛگنس، یِم اسہِ گُزریمٕتۍ پتھ کُن۔ عرشہِ والہِ، تِہنٛز قبر کر پُر نوٗر، تِہنٛز لحد کر پُر نوٗر۔ رۄبا، جنت الفردوس کرُکھ عطا۔ رب العالمین، اسہِ چھِ پنٕنۍ محترم ابوٗ جی، یِمن چھُس بہٕ اولاد، یِم چھِ مےٚ اولاد سٕنٛز نظر کران، یِم چھِ ییٚمہِ کیمرہ کہِ ذٔریعہٕ، سوشل میڈیا کہِ ذٔریعہٕ کلام واتناوان لچھِ بٔدٮ۪ن لُکن تام۔ اے عرشہِ والہِ، اجر عظیم کرُس عطا، اجر عظیم کرُس عطا۔ أسۍ ہٮ۪کو نہٕ یِمن دعا بغٲر کِہیٖنۍ دِتھ۔ رۄبا، صحتِ کٲمل کرُس عطا۔ رۄبا، یژھ أمِس تہِ عیال ہٮ۪تھ واتُن حرمینِ شریفن اندر۔ رب العالمین، أسۍ چھِ منٛگان چانہِ دربار، یِم تہِ اسہِ دعا منٛگی، تِم کٔرزِ پننہِ دربارٕ قبوٗل۔ یِم دعا اسہِ مٔشِتھ گٔے، ژٕ چھُکھ علیٖمٌ بذاتِ الصدوٗر۔ عرشہِ والہِ، تِم سٲری دعا تھٲو سٲنِس حقس اندر قبوٗل۔ رب العالمین، تِم سٲری دعا کر سٲنِس حقس اندر قبوٗل۔ رب العالمین، اسہِ عزت کرن والٮ۪ن کر عزت۔ رب العالمین، اسہِ عزت کرن والٮ۪ن کر عزت۔ اسہِ محترم ییٚتٮ۪ن پاپہٕ چھِ اسہِ، یِم اسہِ اشفاق صٲبس فادر چھِ، والد محترم چھِ، خالہٕ کاک چھِ اسہِ ییٚتٮ۪ن، عرشہِ والہِ، زِٹھٮ۪ن ہُنٛد سایہِ تہِ پوشناو۔ عرشہِ والہِ، مٲلِس ماجہِ ہُنٛد سایہِ پوشناو۔ رۄبا، یِمن گُزریمٕتۍ، تِہنٛز قبر کر پُر نوٗر، تِہنٛز لحد کر پُر نوٗر، جنت الفردوس کرُکھ عطا۔ رۄبا، یِم سٲنۍ اولاد، تِم بناوُکھ سانٮ۪ن چشمن ہٕنٛدۍ شہجار۔ رۄبا، تِم بناوُکھ سانٮ۪ن چشمن ہٕنٛدۍ شہجار۔ سانٮ۪ن اولادن ہاو قرآنُک بہار، سُنتُک بہار۔ یِم اسہِ پنُن ٹیٖم چھُ ییٚتہِ، عرشہِ والہِ، یِمن تہِ کر دِن دُگنی رات چُگنی ترقی عطا۔ رۄبا، یِمن تہِ یژھ عیال ہٮ۪تھ حرمن اندر واتُن۔ رب العالمین، اسہِ یژھِ بار بار۔ رب العالمین، أسۍ چھِ واللہ العظیم، تتھ چھُم اللہ تعالیٰ گواہ یتھ کتھِ، اگر نہٕ تُہنٛز خدمت چھِ أسۍ سعادت زانان۔ ییٚتٮ۪ن تۄہہِ میٲنۍ ضروٗرت پیٚیہِ، ییٚتٮ۪ن تۄہہِ گایڈٕ سٕنٛز ضروٗرت پیٚیہِ، لۄکُٹ ٲسِتھ، بوٚڑ ٲسِتھ، بوے ؤنِتھ، اولاد ؤنِتھ، یُس تُہۍ مےٚ حُکم کٔرِو، انشاءاللہ بہٕ آسہٕ تۄہہِ پیش پیش۔ تُہۍ وٕچھِو پانہٕ تہِ، انشاءاللہ صحتٕے یوت گژھٮ۪م دیُن پروردگار، کُنہِ چیٖزٕچ کٔمی تھاوہو نہٕ کینٛہہ۔ بیٚیہِ تھٲیزیو پانہٕ ؤنۍ کاپریشن۔ یِم چھِ الگ الگ اندٕکۍ آسان مُسلمان، اکھ چھُ ویجبیاریُک، بیٛاکھ چھُ اسلام آبادُک، بیٛاکھ چھُ شانگسُک، بیٛاکھ چھُ سرینگرُک، مگر یِمن 20 دۄہن اتھ رٮ۪تس چھِ أسۍ اکوے فیملی، اکوے کچن، اکوے آسہِ شیرن وول، اکوے چھُ تۄہہِ زیُٹھ آمُت مقرر کرنہٕ، أمۍ سٕنٛز اتباع، أمِس پتہٕ پتہٕ پکُن، أمۍ سُنٛد مانُن۔ ییٚتٮ۪ن تۄہہِ ضروٗرت کُنہِ چیٖزٕچ آسہِ، مےٚ کٔرۍزیو حُکم، گایڈس کٔرۍزیو حُکم، أسۍ روزو تۄہہِ پیش پیش انشاءاللہ۔ کُنہِ چیٖزٕچ کٔمی آسہِ نہٕ۔ صُبحس آسہِ ناشتہٕ تہِ تیار تۄہہِ، نماز پٔرتھٕے چاے آسہِ، نُن چاے ہُنٛد آسہِ انتظام، لیپٹن چاے چیٚیہِ کانٛہہ، لیپٹن چایی چیٚیہِ۔ امہِ بغٲر پراٹھ کھیٚیہِ کانٛہہ، چنہٕ کھیٚیہِ کانٛہہ، ماچھ کھیٚیہِ کانٛہہ، سورُے آسہِ اویلیبل تُہنٛدِ خٲطرٕ انشاءاللہ۔ بتہٕ آسہِ تیار، سبزی آسہِ، دال آسہِ، ماز آسہِ، کۄکُر آسہِ، ییٚمِس یہِ خۄش گژھِ تہِ کھیٚیِو۔ زامُت دۄد چھُ تتہِ آسان اویلیبل، ییٚمِس یہِ خۄش گژھِ۔ مگر اکوے چیٖز تھٲیزیو یاد، ییٚمِس نہٕ کانٛہہ چیٖز ویان آسہِ، سُہ کھیٚیزیو نہٕ۔ چونکہ پنُن پان چھُنہٕ بٮ۪مار کرُن کینٛہہ۔ اگر پان بٮ۪مار گوٚو، عبادت گژھِ مُتٲثر۔ أسۍ چھِ عبادت کرنہِ گژھُن۔ اللہ تعالیٰ دِیِن اَسہِ عبادت کرنُک توفیق۔ رۄب دِیِن اَسہِ زیادٕ زیادٕ سجدٕ، رکوع کرنُک توفیق۔ رۄب دِیِن اَسہِ تہجد پرنُک توفیق۔ یِم أسۍ دعا منٛگہوس، عرشہٕ وول رۄب کٔرِن تِم پننہِ دربارٕ قبوٗل۔ بہٕ ہاوٕ تۄہہِ انشاءاللہ احرام، احرام کِتھ کٲٹھۍ چھُ گنٛڈُن، اور ییٚمہِ ساتہٕ أسۍ پتہٕ کعبۃ اللہس نِش واتو، تمہِ ساتہٕ کیٛاہ چھُ اَسہِ کرُن، سورُے چیٖز ہاوو تۄہہِ أسۍ انشاءاللہ۔ مرد حضرات تھاین مےٚ کُن خیال انشاءاللہ۔ یتھ کٔڑزیو واش، تھٲیزیو گۄڈَے کٔڑِتھ یتھ۔ مرد حضراتن یِم اَسہِ زٕ آسن انشاءاللہ احرام پچہِ۔ گۄڈٕنِچ پٔٹ یۄس اَسہِ بۄنہٕ چھِ گنٛڈٕنۍ، یۄس اَسہِ انشاءاللہ ستر پوش پھِرُتھ گوٚوا۔ تُہۍ تھٲیِو، مرد حضرات تھٲیِن مےٚ کُن نظر حظ۔ مستوٗراتن چھُ چوٗنٛکہِ آسان پننُے، یُس یِمن لباس چھُ آسان، یِمن چھُ سُے آسان احرام۔ یِم زٕ لونچہِ کرو أسۍ برابر۔ چھِ حظ صٲب ٹھیٖک؟ امہِ پتہٕ تھاوو أسۍ یہِ گۄڈو ہیوٚر گۄڈے، یا اگر گۄڈن تام تہِ روزِ پرواے چھُنہٕ۔ امہِ پتہٕ چھُ ییٚتٮ۪ن اَسہِ اَتھٕ تھاوُن۔ سمجھ چھا یِوان؟ یہِ روزِ واریاہ ٹایٹ۔ پتہٕ ییٚلہِ أسۍ یہِ وٹو، اگر تۄہہِ منٛز تھوٚد تہِ وۄتھِ کانٛہہ، دَپہِ، "نہ حظ، بہٕ وٕچھٕ حٲج صٲب، مولوی صٲب، یہِ ما ژَلہِ اَسہِ نیٖرِتھ؟" اگر نہٕ یَتھ بیلٹ تہِ گنٛڈو، یہِ ژَلہِ نہٕ انشاءاللہ نیٖرِتھ، رۄب سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ۔ یہِ چھُ روزان واریاہ ٹایٹ، بیٚیہِ روزِ یہِ کھۄرو ہیوٚر تہِ، بیٚیہِ روزِ ستر پوشی تہِ برابر۔ یَتھ روزن زٕ ترٛےٚ کور، انسان روزِ یَتھ اندر کمفرٹیبل برابر۔ امہِ پتہٕ چھُ تۄہہِ بیلٹ امہِ خٲطرٕ اَسہِ تۄہہِ دیُتمُت انشاءاللہ۔ تۄہہِ آسہِ یہِ پننٮ۪ن پننٮ۪ن بیگن اندر، گٔنٛڈِو تُہۍ بیلٹ۔ یتھ بیلٹس اندر چھُ تۄہہِ پنُن فون، پونٛسہٕ آسن کٲنٛسہِ، سُہ تھایہِ ییٚتھۍ بیلٹس اندر انشاءاللہ۔ سمجھ چھا یِوان؟ وٕچھ حظ یہِ گوٚنٛڈ بیلٹ۔ تَلہٕ حظ زٕ نفر تہِ اگر وۄنۍ یتھ لمن، یہِ ژلہِ نہٕ نیٖرِتھ، بیٚیہِ روزِ یتھ اندر کمفرٹیبل انسان انشاءاللہ۔ یہِ کہِ کھۄر اگر دوٗر دوٗر تہِ ترٛایہِ، پرواے چھُنہٕ۔ امہِ پتہٕ گٔے دوٚیِم پٔٹ انشاءاللہ، یۄس تۄہہِ پٮ۪ٹھ چھِ تھاوٕنۍ۔ نیت کرنہٕ برونٛٹھ اگر یہِ کلس پٮ۪ٹھ تہِ روزِ، پرواے چھُنہٕ۔ ییٚمہِ ساتہٕ أسۍ نیت کرو، تمہِ ساتہٕ ووٚن مےٚ، یہِ گژھِ نہٕ کلس پٮ۪ٹھ کھسٕنۍ بالکل۔ ییٚمہِ طریٖقہٕ وٕچھ حظ، سورُے چھُ بنٛد گژھان انسانس۔ تُہۍ ہیٚکِو وٕچھِتھ۔ آو تۄہہِ سمجھ؟ اگر ضروٗرت تہِ پیٚیہِ تتہِ تھَس کٲنٛسہِ، دَپہِ، "نہ حظ مولوی صٲب، مےٚ آو نہٕ سمجھ کینٛہہ، مےٚ گنٛڈ حظ احرام، بہٕ گنٛڈٕ پانہٕ تہِ"، پرواے چھُنہٕ۔ خٲلی گژھِ اللہ تعالیٰ صحت تھاوُن۔ امہِ پتہٕ اکھ چیٖز، اکھ چیٖز، اکھ چیٖز، بہٕ کرٕ عرض پانے۔ ییٚمہِ ساتہٕ أسۍ وۄنۍ کعبۃ اللہس نِش واتو، تلبیہ کرو بنٛد، امہِ ساتہٕ چھُ یہِ پھیوٚک کڑُن اَسہِ نوٚن، دٔچھُن پھیوٚک۔ اڑیو چھُ آسان کھووُر کوٚڑمُت، کھووُر چھُنہٕ کڑُن، یہِ ہیٚکِو تُہۍ یتھ منٛز تہِ بنٛد تھٲیِتھ۔ وٕچھ حظ، اگر یہِ یتھ منٛز تہِ بنٛد روزِ، یہِ ژلہِ نہٕ پتہٕ۔ یہِ اکھ تھاوو أسۍ یتھ پٮ۪ٹھ۔ اگر یہِ پٔتۍ کِنۍ تہِ انو، پٔتۍ کِنۍ تھاوو بنٛد، یہِ روٗز نٔر اَسہِ یَلَے۔ ییٚمہِ ساتہٕ تُہۍ کعبۃ اللہس طواف کٔرِو، مرد حضرات کرن گۄڈٕنِکٮ۪ن ترٛٮ۪ن چکرن ہنا ییٚمہِ آیہِ اشارٕ، زن تہِ چھُ یہِ دَو تُلان، بہادُری ہُنٛد اظہار کرُن۔ سمجھ چھا یِوان؟ اتھ چھِ أسۍ ونان رمل کرٕنۍ۔ کیٛاہ چھِ ونان؟ رمل کرٕنۍ۔ پتہٕ چھُ اَسہِ باقین ژورن چکرن نارمل طریٖقہٕ پکُن، دعا منٛگٕنۍ، درود پرٕنۍ رسول اکرم صلی اللہ علیہ وسلمس، زیادٕ کھۄتہٕ زیادٕ منٛگہٕ منٛگ کرٕنۍ اللہ تعالیٰ ہس۔ امہِ پتہٕ ییٚلہِ أسۍ ستھ چکر مۄکلاوو، وۄنۍ چھَنہٕ زٕ رکعت نماز پرنہِ، یُس تۄہہِ مےٚ ووٚن مقام ابراہیمس نِش، تمہِ ساتہٕ چھُ یہِ لباس تھاوُن بیٚیہِ بنٛد۔ سمجھ چھا یِوان؟ امہِ ساتہٕ والو یہِ پٔٹ، بیٚیہِ تھاوو یہِ پھیٚکِس پٮ۪ٹھ۔ پتہٕ چھُ ییٚمے طریٖقہٕ پرٕنۍ اَسہِ نماز۔ اللہ اکبر۔ سمجھ آوا؟ اگر وۄنۍ امہِ بغٲر کٲنٛسہِ تہِ مُسلمانس کانٛہہ سوال آسہِ، سُہ کرِ پتہٕ اَسہِ۔ یہِ آسہِ تۄہہِ انشاءاللہ ڈاکومینٹ بیگ، یتھ اندر تھٲیِو تُہۍ پنُن ٹکٹ، پنُن ویزا تہٕ پنُن پاسپورٹ۔ کالے چھِ تھاوٕنۍ۔ اَسہِ چھُ انشاءاللہ بۄموارِ دۄہ نیرُن، یِمن چھُ بۄدوارِ دۄہ نیرُن۔ یِمن بۄموارِ دۄہ چھُ نیرُن، اَسہِ چھُ صُبحس سُلی نیرُن۔ تِم تھاون کالے پننِس ڈاکومینٹ بیگس اندر نظر دِتھ، اَسہِ چھا پاسپورٹ برابر، اَسہِ چھا ٹکٹ برابر، اَسہِ چھا ویزا برابر، تھوو یہِ پیک کٔرِتھ۔ صُبحس چھُ یہِ ژھٕنُن نٲلۍ۔ ٹھیٖک چھا حظ؟ یہِ تھاوو أسۍ نٲلۍ انشاءاللہ۔ امہِ بغٲر ییٚمہِ ساتہٕ تُہۍ وۄنۍ وارٕ کارٕ کعبۃ اللہس کُن نیٖرِو طواف کرنہٕ خٲطرٕ، عمرہ کرنہٕ خٲطرٕ، وۄنۍ دپہِ مُسلمان، دپہِ نہ حظ، چپٕنۍ کتہِ تھاوٕ بہٕ؟ چپنہِ خٲطرٕ چھُ اسہِ انتظام تۄہہِ تھوٚومُت، یہِ چھُ چپل بیگ۔ یہِ آسہِ مستوٗراتن تہِ تہٕ یہِ آسہِ مرد حضراتن تہِ۔ سمجھ چھا یِوان؟ یتھ اندر تھٲیِو تُہۍ چپٕنۍ پنٕنۍ، امہِ پتہٕ لگٲیِو تُہۍ پتھ کُن یہِ نکھس اندر۔ ٹھیٖک چھا؟ تھٲیِو تُہۍ یہِ پانس نٲلۍ پٔتۍ کِنۍ، أتھۍ اندر روزِ یہِ چپٕنۍ تہٕ کٔرِو تُہۍ طواف، پٔرِو نٮ۪ماز، باقین نٮ۪مازن تہِ لگہِ یہِ پتہٕ ضروٗرت۔ ییٚمہِ ساتہٕ تُہۍ نٮ۪مازِ ٲسِو گژھان، مسجد حرامس نِش وٲتِتھ یا مسجد نبویس نِش وٲتِتھ، یتھ اندر تھاوُن پنٕنۍ چپٕنۍ آسہِ ہا، پتہٕ باقین نٮ۪مازو وِزِ باقین دۄہن بوٗٹھ لاگہِ ہا، سُہ تھایہِ یتھ منٛز بوٗٹھ، پتہٕ چھِ تتہِ شلف آسان، شلفس پٮ۪ٹھ تھوو یا برونٛٹھ کنہِ تھوو، پرواے چھُنہٕ۔ امہِ بغٲر چھُ یِم اسہِ طوافس اندر ستھ چکر چھِ کرٕنۍ۔ وۄنۍ دپہِ کانٛہہ، نہ حظ، اسہِ کرے ژور کِنہٕ پانٛژھ، اسہِ کرے ترٛےٚ کِنہٕ ژور۔ گُنٛز پھیُر ما گژھِ، امہِ خٲطرٕ چھُ اسہِ انتظام کوٚرمُت۔ طواف تسبیح یتھ أسۍ ونان چھِ، اتھ چھِ ستے پھٔلۍ آسان۔ ییٚلہِ أسۍ اکھ چکر مۄکلاوو، اکھ پھوٚل کھالو ہیوٚر یا بۄن والو، ٹھیٖک چھا؟ دوٚیِم، ترٛیٚیِم، ژوٗرِم، پوٗنٛژِم، شیٚیِم تہٕ سٔتِم۔ ییٚلہِ یِم ستوے پھٔلۍ ہیوٚر کھسن، امیُک مطلب گوٚو اسہِ حظ مۄکلو طواف کٔرِتھ۔ اتھ اندر روزِ نہٕ وۄنۍ اختلاف۔ امہِ بغٲر چھُ تُہنٛدِ خٲطرٕ اسہِ انتظام کوٚرمُت مسواک۔ تُہۍ کٔرِو انشاءاللہ مسواک۔ بیٚیہِ چھُ اسہِ تُہنٛدِ خٲطرٕ انتظام کوٚرمُت، اسہِ چھِ ترٛیشہِ بوتلہٕ تہِ تھامژٕ تُہنٛدِ خٲطرٕ۔ ترٛیشہِ بوتلن چھُ تلہٕ کپ، چوٗنٛکہِ تِم واژٕ نہٕ وٕنکیٚنس کینٛہہ، تٔمۍ آسہٕ نہٕ سوزمٕژ کینٛہہ، تِم دِمو أسۍ تۄہہِ ایئرپورٹس پٮ۪ٹھٕے انشاءاللہ دۄشوٕنی گروپن۔ ترٛیشہِ بوتلہِ آسہِ تلہٕ گِلاس تہِ۔ کوٗشِش چھِ کرٕنۍ، مُمکِن کوٗشِش، مُمکِن کیٛاہ، بہٕ دَپہٕ بالکل چھُ چیوٚن یِمن 20 دۄہن یا 30 دۄہن چھُ بالکل تۄہہِ زمزمٕے ہوت چیوٚن۔ عام آب چیٚیِو تُہۍ ییٚتہِ تہِ۔ زمزم خٲطرٕ چھُو پتہٕ گرِ ترسان، نہ حظ، وۄنۍ گژھِ ہے زمزم قطرٕ آسُن، بہٕ ترٛاوٕ ہا حٲج صٲبس ٲسس منٛز۔ تتہِ چھُ زمزم انسانس وفوٗری طور یوٗتاہ خۄش گژھٮ۪س تیوٗتاہ زمزمٕے ہوت چیوٚو۔ یہِ بوتل نی أتھۍ چپل بیگس منٛز سۭتۍ، یتھ منٛز تھٲو سۄ بوتل۔ مسجد حرامس منٛز گوٚو نٮ۪ماز یا مسجد نبویس منٛز، اتھ بوتلہِ منٛز بوٚر آب، زمزم بوٚر، آو اورٕ، بتس سۭتۍ تہِ چیوٚو زمزمٕے۔ اتھ کیٛاہ پرواے چھُ؟ یہِ چھُنہٕ ضروٗری کینٛہہ منرل واٹر چٮ۪مو أسۍ، سُہ چھِ أسۍ ییٚتہِ تہِ چٮ۪وان، ایکوافینا آسہِ یا بدل کانٛہہ آسہِ۔ ہُتہِ کرو أسۍ کوٗشِش زمزمٕے چٮ۪نٕچ، تتھ خٲطرٕ دِمو تۄہہِ أسۍ بوتل انشاءاللہ۔ یا تتہِ تہِ چھُ کین یِوان 5 ریالن یا 10 ریالن، تتھ اندر ٲسِو تُہۍ زمزم انان انشاءاللہ۔ تہٕ مرد حضرات یِم چھِ، تِم تھاین پنُن احرام یتھ بیگس اندر، یہِ چھُ تۄہہِ احرام بیگ۔ تُہۍ حظ تھٲیزیو یاد، مرد حضرات تھاین پنُن احرام یتھ بیگس منٛز، یتھ منٛز چھُنہٕ دوٚیِم چیٖز کٕہٕنۍ بیٚیہِ تھاوُن۔ احرام بیٚیہِ چپٕنۍ، احرام تہٕ چپٕنۍ۔ چپٕنۍ چھنہٕ تھاوٕنۍ لگیج بیگس منٛز۔ واریاہن چھُ مٔشِتھ گژھان، پتہٕ لاگان ییٚلہِ دہلی واتان احرام لاگان، أمِس نہٕ آسان پتہٕ بِچارس چپنی، پتہٕ پکان ننہٕ وورٕے، أمِس چھُ گژھان پتہٕ عذاب۔ عذاب چھُنہٕ پننِس پانس کرُن۔ گۄڈے تھوو کالے یتھ اندر احرام تہِ نظر دِتھ، احرام تھووا مےٚ، چپٕنۍ چھِ انٕنۍ دُلنجل چپل، یۄس اَسہِ سِمپل چھِ آسان، اگر گرے تہِ آسہِ کٲنٛسہِ، سۄ تہِ چلہِ، پرواے چھُنہٕ۔ سۄ چھِ آسان یوٗز گٔمٕژ، تمہِ سۭتۍ چھُنہٕ انسانس تکلیف واتان کینٛہہ۔ اگر کٲنٛسہِ کھیوٚن چیوٚن آسہِ تُلُن، تہٕ سُہ تھاوَن تِم ییٚتھۍ منٛز۔ چوٗنٛکہِ یۄس 31مہِ چھِ اَسہِ فلایٹ انڈیگو، تَتھ اندر چھِنہٕ کھٮ۪ن چٮ۪ن دِوان کینٛہہ۔ اگر کانٛہہ حٲج صٲب گرِ تُلہِ کھٮ۪ن چٮ۪ن، مگر رَس چھُنہٕ تَتھ کَرُن، نہ حظ ہمساین تہِ دِمہٕ نہ رَسہٕ بغٲر۔ ٹماٹر ترٛٲیِس سۭتۍ یا خۄشِک أنہِ مَژھ یا رِستہٕ وغیرہ، بیٚیہِ کَرِ گرے پھُلکہٕ یا لَواس اَنہِ، سُہ کھیٚیہِ سُہ ایئرپورٹس پٮ۪ٹھ، سُہ تہِ ہیٚکہِ سُہ ہینڈ بیگس منٛزٕے تُلِتھ، سُہ چھُنہٕ ترٛاوُن ہۄتھ منٛز۔ بیٚیہِ چھُ ہینڈ بیگس اندر یُس تہِ تۄہہِ الیکٹرانک چیٖز آسہِ، موبایل آسہِ، موبایلُک چارجر آسہِ، لایٹ آسہِ، سُہ سورُے، یا پاور بینک آسہِ، یا ٹرمر آسہِ، سُہ سورُے تھاوُن کتھ منٛز؟ ہینڈ بیگس منٛز۔ سُہ گژھِ نہٕ لگیجس منٛز، لگیج روزِ تیٚلہِ پتھٕے۔ یہِ چھُ مرد حضراتن خٲطرٕ۔ مستوراتن خٲطرٕ چھُ اَسہِ یہِ بیگ۔ تُہۍ ہیٚکِو یہِ بیگ پانس خٲطرٕ لگیج تہِ استعمال کٔرِتھ۔ یِم سانہِ ماجہِ ہمشیر چھِ، یِم تھاون ییٚتھۍ منٛز پلو، فراک یزار زٕ ترٛےٚ آسنکھ سۭتۍ، تِم تھاون ییٚتھۍ بیگس منٛز۔ یہِ چھُ تُہُنٛد لگیج بیگ، تُہۍ تھٲیِو پنٕنۍ پلو ییٚتھۍ منٛز۔ یا اگر تۄہہِ ٹرالی آسہِ گرِ أنمٕژ، یِم بیگ چھِ انٕنۍ سارنٕے حٲج صٲبن سۭتۍ۔ امہِ بغٲر یِم اسہِ مستوراتن خٲطرٕ۔ بالکل، مردن چھِ دۄشوے اسہِ تھٲمٕتۍ حظ۔ مردن چھِ اسہِ تھٲمٕتۍ دۄشوے بیگ، یِم مستوراتن چھُ اکوے۔ تہٕ یِم میانہِ ہمشیر چھِ، ماجہِ چھِ، یِہنٛدِ خٲطرٕ چھُ اسہِ نقابُک انتخاب کوٚرمُت۔ یہِ نقاب بناونو أسۍ تُہنٛدِ خٲطرٕ سپیشل، سپیشل بناونو واللہ العظیم۔ یُس یہِ نقاب چھُ، کٕہٕنۍ تہِ کرِ نہٕ ایکسکیوز سرینگر ایئرپورٹس پٮ۪ٹھ، نہ حظ، مےٚ گوٚو سُہ گرے مٔشِتھ، گرِ چھُنہٕ یہِ تھاوُن۔ سٲری، تۄہہِ آسِوٕ، مےٚ چھِ پتہ، تۄہہِ آسِنو گرِکیو أنۍمٕتۍ سفید نقاب آسہِ یا بدل کانٛہہ آسہِ، مگر مہربٲنی کٔرِتھ، ییٖتِس کالس أسۍ گۄڈٕنیُک عمرہ کرو، تیٖتِس کالس گژھِ پرٛٮ۪تھ کٲنٛسہِ میانہِ ماجہِ ہمشیرس آسُن یِہوٚے لٲگِتھ۔ نقاب چھُ لاگُن یِہوٚے، بلکہِ چھِ کوٗشِش کرٕنۍ اتھ سفرس اندر یِہوٚے تھاوُن لٲگِتھ۔ سمجھ چھا یِوان تۄہہِ؟ تاکہِ اَسہِ گژھِ لوکیٹ کرُن آسان۔ امہِ بغٲر چھِ تُہنٛدِ خٲطرٕ اَسہِ گُلووُز أنۍمٕتۍ، یِم لٲگِو تُہۍ گُلووُز انشاءاللہ۔ تہٕ میانہِ ماجہِ ہمشیر تھاوَن یاد، نیرنہٕ وِزِ چھُنہٕ غٲر مردن سۭتۍ مُصافہٕ کرُن۔ کٲشرٮ۪ن چھُ عادت، نہ حظ، یہِ چھُم نا پیٚتُر بوے، نہ حظ، یہِ چھُم نا پیٚتُر بوے، نہ، یہِ چھُنہٕ مانُن۔ ماستُر بوے، أمِس دیُت اجازت، بیٚیہِ حظ ژٕ تہِ اللہ تعالیٰ ہس حوالہٕ، سانہِ خٲطرٕ کٔرۍ زِ دُعا، چوٗنٛکہِ غٲر محرم چھُ غٲر محرمٕے۔ تۄہہِ چھُ بیٚیہِ اعلان کرُن، لبیک اللہم لبیک، لبیک لا شریک لک لبیک۔ شرک نہٕ کرُن رۄبس سۭتۍ۔ ییٚمِس شرک آسِوٕ، تٔمِس کَرِوٕ نہٕ اللہ تعالیٰ کٕہٕنۍ عمل قبوٗل۔ اللہ تعالیٰ دِیِن بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ اگر کٲنٛسہِ تہِ کانٛہہ سوال آسہِ، سُہ ہیٚکہِ اَسہِ امہِ بغٲر سوال کٔرِتھ۔ مرد حضراتن خٲطرٕ آسہِ یہِ، یہِ چھا مستوٗراتن؟ بیگ چھُ اَسہِ ڈاکومٮ۪نٛٹ بیگ، ووٚن مےٚ گۄڈَے۔ امہِ بغٲر اگر کٲنٛسہِ تہِ کانٛہہ سوال آسہِ، سُہ ہیٚکہِ سوال کٔرِتھ، أسۍ دِمو تُہنٛدِس سوالس جواب انشاءاللہ۔ تہٕ پتہٕ ونو أسۍ انشاءاللہ امہِ پتہٕ ٹایمنگ کیٛاہ آسہِ تُہنٛدِ فلایٹہِ ہٕنٛز، تۄہہِ کٔژِ بجہِ چھُ ایئرپورٹ واتُن، ایکوریٹ چھُ تٔتھۍ ٹایمس پٮ۪ٹھ واتُن۔ تہٕ بہٕ چھُس تۄہہِ اجازت منٛگان، اللہ تعالیٰ کٔرِن سون یہِ ییٚتٮ۪ن سَمُن پننہِ دربارٕ قبوٗل۔ یہِ اَسہِ رُت آسہِ مۄنگ اللہ تعالیٰ ہس، اللہ تعالیٰ کٔرِن تہِ سورُے سٲنِس حقس اندر قبوٗل۔ خاموشی چھِ کرٕنۍ اختیار پرٛٮ۪تھ کٲنٛسہِ۔ حٲج صٲبس دِمو أسۍ پنُن پنُن بیگ، مستوٗراتن چھُ بیگس اندر یہِ حظ یِمن نقاب وغیرہ، بیٚیہِ آسہِ چپل بیگ تہِ، بیٚیہِ آسہِ اتھٕ پنج تہِ انشاءاللہ۔ مرد حضراتن چھِ زٕ زٕ بیگ اَسہِ تھٲمٕتۍ الحمدللہ۔ تہٕ ترٛیش بوتلہٕ دِمو أسۍ تۄہہِ ایئرپورٹس پٮ۪ٹھٕے انشاءاللہ۔